نارمل آسان اوس گرِ یہِ ہیٚکہِ کِتھ پٲٹھۍ زندگی گُزٲرِتھ کمہِ ساتہٕ ییٚمہِ ساتہٕ أمۍ عُمرہ مۄکلو عُمرہ مۄکلاونہٕ پتہٕ أکیٛاہ أکیٛاہ یہِ نہ وٕنہِ کَتہِ آو وٕنہِ چھُ عُمرہٕے فِلحال پَکان عُمرہ ییٚمہِ ساتہٕ أسۍ سَپدو عُمرہ پَتہٕ چھِ اَسہِ وۄنۍ حَجہِ خٲطرٕ کیٚنٛہہ چیٖز سَمجھِنۍ یِتھ پٲٹھۍ أسۍ عُمرہ خٲطرٕ گۄڈٕ کعبہٕ سَمٕج کعبَس کَپٲرۍ چھِ دَرواز کَپٲرۍ چھِ مقام اِبراہیٖم کَتٮ۪ن چھِ حجرِ اَسوَد کَتٮ۪ن چھِ رُکنی یمانی کَتٮ۪ن چھِ صفا کَتٮ۪ن چھِ مَروا ٹھیٖک چھا وۄنۍ چھِنہٕ اَسہِ تِم چیٖز بیٚیہِ سَمجھِنۍ کیٚنٛہہ وۄنۍ چھِ اَسہِ سَمجھُن بیٛاکھ چیٖز سُہ گوٚو یہِ بَنو مےٚ ییٚتٮ۪ن وۄنۍ کعبہٕ ٹھیٖک چھا کعبہٕ بَنو مےٚ ییٚتٮ۪ن یہِ گوٚو حتیٖم چھا یہِ گوٚو ییٚتٮ۪ن پَتہٕ دَرواز یہِ گوٚو ییٚتٮ۪ن حجرِ اَسوَد ٹھیٖک چھا یہِ بَنو مےٚ یہِ گوٚو مسجِدِ حرام یَتھ منٛز یہِ کعبہٕ ٹھیٖک چھا اَتہِ پٮ۪ٹھ چھُ تھاوُن اَسہِ وۄنۍ کیٛاہ چھُ اَسہِ تھاوُن یاد ذہنَس منٛز کعبہٕ پٮ۪ٹھ چھِ تقریٖباً 5 کِلوٗمیٖٹر دوٗر کوتاہ 5 کِلوٗمیٖٹر دوٗر یعنی مسجِدِ حرام پٮ۪ٹھٕ چھِ واتان أسۍ مِنا یہِ چھُ تھاوُن یاد مِنا چھِ مسجِدِ حرام پٮ۪ٹھ تقریٖباً 5 کِلوٗمیٖٹر دوٗر اَمہِ سۭتۍ لَگہِ اَمہِ موٗجوٗب انداز کہِ اگر اِنسان پایدٔلۍ پَکان چھُ أمِس گژھِ انداز آسُن کہِ مےٚ کوتاہ چھُ پَکُن یعنی اگر بُزرگ چھُ بیٚیہِ کِتھ پٲٹھۍ پَکہٕ یوٗتاہ کِلوٗمیٖٹر چھُ مےٚ تقریٖباً کرٛاس کَرٕنۍ واتان چھِ اَکھ جاے اَکھ تَتھ کیٛاہ وَنان چھِ أسۍ مِنا ٹھیٖک چھا أتی یُس یہِ مِنا چھِ مِنا سۭتی چھِ ٹَچ کَران تقریٖباً بونٛڈرٛی چھِ بیٛاکھ ایریا یِوان اَمہِ برٛونٛٹھ یوکُن سُہ کیٛاہ چھِ مُزدلِفہ ٹھیٖک چھا گوٚو مُزدلِفہ تہٕ مِنا ییٚمہِ ساتہٕ مِنا واتان چھِ پَتہٕ یُتھُے مِنا کیٚنٛہہ ایریا چھُ کِلوٗمیٖٹر 2 کِلوٗمیٖٹر 3 چھِ یہِ ایریا پَتہٕ چھِ اَمہِ پَتہٕ مُزدلِفہ بیٛاکھ ایریا أتھۍ سۭتۍ یوکُن ٹھیٖک چھا مِنا پَتہٕ یوکُن ییٚلہِ أسۍ دوٗران چھِ مِنا پٮ۪ٹھ یوکُن پَتہٕ کیٛاہ چھِ یِوان بٕتھِ مُزدلِفہ یہِ چھِ تھاوُن اَسہِ یاد ٹھیٖک چھا گوٚو یہِ چھِ سَمان تقریٖباً مٲنِو تُہۍ یہِ گٔے اگر یہِ 5 کِلوٗمیٖٹر چھِ پَتہٕ پَکو أسۍ ییٚتہِ پٮ۪ٹھ بیٚیہِ تقریٖباً چھِ بیٚیہِ یہِ 5 کِلوٗمیٖٹر مگر چھِ یہِ سۭتی مِناہَس نزدیٖکھٕے ٹھیٖک مٲنِو تقریٖباً 10 پَتہٕ ییٚلہِ مُزدلِفہ پٮ۪ٹھ بیٚیہِ دوٗران چھِ أسۍ تقریٖباً بیٚیہِ تقریٖباً 7 کِلوٗمیٖٹر یہِ یِوان عرفات اَمہِ مطلب گوٚو تیٚلہِ اگر أسۍ 5 5 10 7 گٔے 17 کِلوٗمیٖٹر آس پاس چھِ أسۍ تقریٖباً کَتہِ پٮ۪ٹھٕ مسجِدِ حرام پٮ۪ٹھ دوٗر کُس چیٖز عرفات گوٚو یِم 3 جایہِ چھِ ذہنَس منٛز بیٚہناونہِ مُکمل یعنی مِنا سُہ چھُ مسجِدِ حرام پٮ۪ٹھ گۄڈٕنٮ۪تھ چھا 5 کِلوٗمیٖٹر تقریٖباً پَتہٕ چھِ مِناس پَتہٕ سۭتۍ برونٛہہ کُن کیٛاہ مُزدلِفہ مُزدلِفہ پَتہٕ یُتھُے بیٚیہِ دوٗر اوس اَتہِ کیٛاہ چھُ عرفات چوٗنٛکہِ وٕنکٮ۪نَس چھِ پٔرۍوٕنۍ واریاہ آسان یَتھ مِناہَس منٛز چھِ آسان لَگٲیِتھ پَنٕنۍ بورڈ باوُنٛڈرٛی پٮ۪ٹھ کہِ یہِ ہَسا چھُ مِنو کیٛاہ سِٹاٹ تُہۍ ہَسا چھُو وٕنکٮ۪نَس مِناہَس منٛز یُتھُے یورٕ اِنسان یِوان اَتہِ آسان لیٚکھِتھ تُہۍ ہَسا درٛایو مِنا منٛز یعنی بورڈَس آسان ہیٚمٮ۪ن تہِ لیٚکھِتھ ییٚمٮ۪ن تہِ لیٚکھِتھ اِنسانَس تَران فِکرِ بہٕ چھُسا مِناہَس منٛز کِنہٕ بہٕ کَتٮ۪ن چھُس یِتھَے پٲٹھۍ یُس مُزدلِفہ چھِ مُزدلِفَس تہِ چھِ پَنٕنہِ جایہِ بورڈ لٔگِتھ باوُنٛڈرٛی پٮ۪ٹھ ہَسا چھِ مُزدلِفہ سِٹاٹ گژھان یعنی ہَسا چھُ سُہ کَتہِ مُزدلِفہَس منٛز ٹھیٖک چھا اوٚتُے گوٚو بورڈ چھُ لٔگِتھ پَتہٕ ییٚمہِ ساتہٕ یُس عرفات چھِ عرفاتَس تہِ چھِ پَنٕنۍ بورڈ ٹھیٖک چھا اَتھ چھِ پَنُن پَنُن کَلَر تہِ حالانٛکہِ یَتھ مِناس چھِ بِلوٗ کَلَر یَتھ چھِ یعنی وٕچھان أسۍ یَتھ چھُ أسۍ وَنو وانٛگَن کَلَر ہیوٗ نزدیٖکَن وۄزُل اور یَتھ وٕچھان چھِ لِدٕرۍ مگر ضروٗری چھُنہٕ کہِ تَتٮ۪ن آسہِ بَدلومُت آز اِسلیے بورڈَس چھِ لیکھنَس اعتبار کَتھ چھِ لیکھنَس اعتبار یعنی مِنا چھِ پَنٕنۍ باوُنٛڈرٛی مُزدلِفہ چھِ پَنٕنۍ باوُنٛڈرٛی عرفاتَس چھِ پَنٕنۍ باوُنٛڈرٛی مگر یِتھُے أسۍ تَرُن فِکرِ اَسہِ کعبہٕ پٮ۪ٹھ کَپٲرۍ آے أسۍ اَسہِ کَپٲرۍ کَپٲرۍ کُس کُس سٹیشَن کیٛاہ یی ٹھیٖک چھا اوٚتُے وٕنکٮ۪نَس چھِ یُس یہِ مُزدلِفہ چھِ عرفات چھِ مِنا چھِ ٹرٛین چھِ کہِ یَتھ جایہِ لَمان اگر بہٕ یِتھ پٲٹھۍ ترٛاوٕ ٹرٛین چھِ یَتھ صوٗرتَس منٛز یَتھ سایڈَس گوٚو اگر یہِ عرفات پٮ۪ٹھ یِکُن پَکہِ یہِ ہیٚکہِ ٹرٛینہِ کھٔسِتھ اگر یہِ مُزدلِفہ پٮ۪ٹھ یِکُن یہِ ہیٚکہِ ٹرٛینہِ کھٔسِتھ اگر مِنا پٮ۪ٹھ یہِ ہیٚکہِ ٹرٛینہِ کھٔسِتھ مگر یوٚتُے تِم چھِ ٹرٛین خبر اَمہِ برونٛٹھ چھِ پَکنٲومٕژ چھَکان نہ چھَکان پَکنٲومٕژ وٕنکٮ۪نَس تہِ چھَنہٕ پَیا کینٛہہ وَنُن چھُ کہِ ٹرٛین تہِ چھِ یَپٲرۍ پَکان اَتھ چھِ پَنٕنۍ سٹیشَن باضٲبطہٕ کیٛازِ کُنہِ ساتہٕ چھِ بُزرگ بُزرگ تَپٲرۍ ہیٚکہِ کھٔسِتھ وٕچھِو تُہۍ یہِ آوا دٮ۪ماغَس منٛز اَتٮ۪ن یہِ یُس وۄنۍ مِنا چھُ مِناس نِش چھِ کہِ یَپٲرۍ ییٚتٮ۪ن چھِ جَمرات جَمرات گٔے تِم 3 پِلَر یِمَن کَنہِ پھٔلۍ چَلاوٕنۍ ییٚتٮ۪ن ہیٚکِو تُہۍ اَنداز کٔرِتھ
اگر بہٕ ییٚتٮ۪ن کھڑا گژھٕ وٕچھ بہٕ جمراتن کُن صحیح چھا ییٚتٮ۪ن ییٚتٮ۪ن بہٕ چھُس ییٚتہِ پٮ۪ٹھ ترٛاوان نظر دٔچھِنۍ کِنۍ کیٛاہ یِوان مےٚ مِنا صحیح چھا کھوورِ کِنۍ کیٛاہ یی مےٚ کعبہٕ مگر مےٚ ما یی بوزنہٕ یہِ چھُ 5 کِلوٗمیٖٹر دوٗر ٹھیٖک چھا گوٚو اگر بہٕ ییٚتٮ۪ن کھڑا گژھٕ کھوورِ کِنۍ چھِ مےٚ کعبہٕ دٔچھِنۍ کِنۍ چھِ مےٚ مِنا کَتٮ۪ن جمراتَس نِش صحیح چھا ییٚتہِ چھِ یِم 3 بِلکُل پِلَر یُس یہِ گۄڈٕ یَتھ تھوٚو مےٚ گۄڈنیُک پِلَر ناو کَتھ یِس یُس یہِ مٔنٛزِم چھُ یہِ گوٚو مٔنٛزِم ٹھیٖک چھا یہِ گوٚو 3 اَوا سَمجھ بہٕ برابر بِلکُل چھِ اَمے آیہِ برابر اگر مِناس یِتھ پٲٹھۍ گژھو کھڑا ییٚتہِ ییٚتٮ۪ن یِتھ پٲٹھۍ بِلکُل اگر یوکُن اِنسان وٕچھِ یوکُن کھوورِ کِنۍ چھِ أمِس ہُپٲرۍ ہُہ مَسجِدِ حرام دٔچھِنۍ کِنۍ چھِ أمِس مِنا ٹھیٖک چھا تُہۍ یہِ نقشہٕ چھِ پنٛنہِ جایہِ دٮ۪ماغَس منٛز تھاوُن یہِ کِتھ پٲٹھۍ چھُ بَس ییٚمہِ ساتہٕ یہِ نقشہٕ آو دٮ۪ماغَس منٛز أمِس مٲنِو أمِس آو حَجَس منٛز سَمٕجھ مےٚ کوٚت کَپٲرۍ گژھُن چھُ کیٛازِ أمِس آو دٮ۪ماغَس منٛز یہِ نقشہٕ چھُ تھاوُن ذہنَس منٛز بیٚہنٲیِتھ گۄڈٕنٮ۪تھ اَمہِ پَتہٕ ییٚمہِ ساتہٕ أسۍ وٕچھان چھِ ییٚمہِ ساتہٕ زَن عُمرا سَپدیو تَمہِ پَتہٕ ووٚن مےٚ احرام چھِ أمۍ وولمُت وٕچھ یہِ نارمَل اِنسان یِتھ پٲٹھۍ یہِ چھُ پَنٕنۍ زِندگی گَرِ اَزدوٲجی زِندگی تَمام زِندگی یِتھ پٲٹھۍ یہِ گُزاران اوس بِلکُل چھِ تِتھَے پٲٹھۍ یہِ گُزاران یوٚتٕے زَن 8 ذِلحِجہ یی کیٛاہ یی ذُلحِجہ چھِنا اَژان یعنی ذُلحِجہ رٮ۪تھ چھِ اَژان أسۍ سَمجھان یہِ چھا ذُلحِجہ یَتھ منٛز پَتہٕ أسۍ کٲشِر عید الاضحیٰ پَتہٕ چھِنا 10 آسان عید ییٚتہِ سُے گوٚو ذُلحِجُک رٮ۪تھ ییٚمہِ ساتہٕ یہِ ذُلحِجہ ژاو گوٚو أکِم ذُلحِجہ دوٚیِم ذُلحِجہ چھِنا ترٛیٚیِم ذُلحِجہ وۄنۍ کٔژِم ذُلحِجہ واتہِ 8 ذُلحِجہ یہِ چھُ تھاوُن یاد 8 پٮ۪ٹھ گژھِ سِٹاٹ حَجِچ چھُ زَن صوٗرت چھِ یہِ کَتہِ پٮ۪ٹھ گژھِ سِٹاٹ 8 ذُلحِجہ پٮ۪ٹھ گژھِ سِٹاٹ یہِ چھُ تھاوُن یاد گوٚو اَمیُک مطلب گوٚو یہِ کیٛاہ کَرِ کٲم 8 ذُلحِجہ أمِس چھِ بیٚیہِ احرام گَنڈُن کیٛاہ چھُس گَنڈُن احرام گَنڈِ یہِ تَتہِ نی ییٚتٮ۪ن یہِ چھُ یہِ چھُنا مَک ڈیرٕ چھا مَکَس منٛز تَتے پٮ۪ٹھ گَنڈِ اَمہِ خٲطرٕ چھُنہٕ مَسجِدِ حرام وَسنٕچ ضوٚرَتھ کیٚنٛہہ تۄہہِ آیا کَتھ سَمٕجھ اَمہِ خٲطرٕ چھُنہٕ کُنہِ جایہِ نٮ۪بَر نیرُن کیٚنٛہہ دَپہِ اِنسان صحیح چھا تہِ چھُنہٕ کیٚنٛہہ اَمہِ خٲطرٕ چھُ بِلکُل ییٚتٮ۪ن یہِ چھُ تَتہِ نی چھُ یہِ تَتہِ نی گَنڈِ یہِ کیٛاہ احرام احرامَس وَنہٕ بہٕ ییٚلہِ بہٕ وَنہٕ وۄنۍ احرام وَنہٕ بہٕ شخص بَنیو موٗہرِم ییٚلہِ بہٕ وَنہٕ احرام چھُ گَنڈُن تَمہِ برونٛہہ کَرِ یہِ غسل صحیح چھا تِم چیٖز چھِ بِتھٕے برابر تِتھٕے پٲٹھۍ یِتھ پٲٹھۍ کَتھ منٛز ووٚن اَسہِ یِم تہِ چھا ٹھیٖک وٕچھنہٕ اَسہِ دوہراونٕچ ضوٚرَتھ کیٚنٛہہ سُہ آو اَسہِ سَمٕجھ کہِ اَہن سا یہِ چھُ اَسہِ احرام گَنڈُن احرامٕچ چھِ اَسہِ نیت کَرٕنۍ نیت یُتھُے أسۍ احرامٕچ کَرو ہُمہِ ساتہٕ وَنیو اَسہِ لبیک عُمرَتَن میٖقاتَس نِش وۄنۍ ییٚمہِ ساتہٕ اَسہِ احرامٕچ نیت کَرو اَتنی ییٚتہِ أسۍ ڈیرَس پٮ۪ٹھ ٲسۍ غسلَن وُسلَن باقٕے چھِ تِم سٲری کٔرِتھ تَمہِ پَتہٕ یُتھُے اَسہِ احرامٕچ نیت کٔر اَتٮ۪ن وَنو أسۍ لبیک حَجَتَن کیٛاہ وَنو أسۍ وۄنۍ یا اللہ بہٕ چھُس وۄنۍ کَمہِ اعتبار حٲضِر حج کہِ اعتبار یعنی وۄنۍ چھُس بہٕ حجہِ خٲطرٕ صحیح چھا اوتُے گوٚو وٕچھ یہِ حج کہِ اعتبار گوٚو توٚر فِکرِ یہِ کَرِ نیت لبیک حَجَن اور پَتہٕ وَنہِ یہِ تلبیہ کیٛاہ وَنہِ یِتھ پٲٹھۍ ییٚمہِ ساتہٕ تہِ وَنیو نہ تلبیہ لبیک اللہم لبیک لبیک لا شریک لک لبیک ان الحمد والنعمت لک والملک لا شریک لک گوٚو یہِ تلبیہ وَنی یہِ روزِ أمِس یہِ تلبیہ وۄنۍ جٲری یِتھ پٲٹھۍ ہُتٮ۪ن یہِ جٲری اوس تھاوُن یہِ کٔژ ذُلحِجہ چھِ 8 ذُلحِجہ 8 ذُلحِجہ ییٚمہِ ساتہٕ درٛاو اگر وۄنۍ ذُلحِجہ 8 ذُلحِجہ کوٚڑُکھ یہِ کوٚڑُکھ برونٛٹھٕے پَہن مِثال کے طور پر أمِس گوٚو تھوڑا پَتَے پَہن پَرواے گژھِ نہٕ بَرُن گابرُن گژھِ نہٕ کِہیٖنۍ کیٛازِ یِم تۄہہِ تَتہِ معلِم آسان چھُ یِم تۄہہِ تَتہِ حج کمیٖٹی آسان چھُ تِمن چھِ پَے آسان اَسہِ کیٛاہ چھُ کَرُن مطلب یہِ اوس 8 ذُلحِجہ پرٛاران مثلاً مےٚ ہسا نِن صُبحٲے کیٛاہ اوس پرٛاران مےٚ ہسا نِن صُبحٲے مےٚ نِن مِنا صُبحٲے یہِ کوٚڑُکھ راتھ کِسٕے یہِ کَتھ اوس پرٛاران پَرواے گژھِ نہٕ بَرُن اَمہِ سۭتۍ گژھِ نہٕ تُہٕنٛدِس حَجَس بِلکُل کیٚنٛہہ یہِ گژھِ یاد تھاوُن کیٛازِ ہورٕ چھُ وٕچھان ہورٕ چھُ آمُت تہِ وٕچھِو تُہۍ اللہ تعالیٰ ہَن چھُ یہِ ووٚنمُت تہِ اللہ تعالیٰ ہَن ووٚن الحجُ اشہرُم معلوٗمات یعنی یِم چھِ رٮ۪تھ معلوٗم چھا الحجُ اشہرُم معلوٗمات فَمَن فَرَضَ فِیہِنَّ الحَجَّ فَلَا رَفَثَ وَلَا فُسُوقَ وَلَا جِدَالَ فِی الْحَجِّ یعنی اللہ تعالیٰ ووٚن ییٚمۍ یِمَن رٮ۪تَن منٛز کوٚر وۄنۍ اِرادٕ أمۍ کوٚر فرض وۄنۍ ہسا مےٚ چھُ حج کَرُن ٹھیٖک چھا حج کٮ۪ن یِمَن رٮ۪تَن منٛز یہِ ووٚن مےٚ یہِ کَر پٮ۪ٹھ سٹاٹ گژھان حج کٮ۪ن رٮ۪تھ شوال پٮ۪ٹھ ٹھیٖک چھا گوٚو ییٚلہِ اللہ تعالیٰ ووٚن یِمَن منٛز نَسا آسہِ نہٕ کانٛہہ بےہوٗد کَتھ کیٚنٛہہ یعنی ییٚمہِ ساتہٕ پَتہٕ أمۍ احرام گوٚنٛڈ پَتہٕ ما چھِ یہِ کانٛہہ بےہوٗد کَتھ کَرِ پنٛنِس بٲژَس چھُے نہٕ یہِ اَمہِ نیتہٕ کیٚنٛہہ کہِ أمِس آسہِ شہوت حاجت ترٛٲیِو دوٗر حاجتہٕ وَرٲے شہوت سان تہِ چھُے نہٕ یہِ کیٚنٛہہ گوٚو یعنی أمِس چھُنہٕ بےہوٗد کَتھ کَرِ نہٕ یہِ کانٛہہ تَمہِ آیہِ کیٚنٛہہ بیٚیہِ کَرِ نہٕ یہِ فسوٗق نافرمٲنی کَرِ نہٕ یہِ کیٚنٛہہ مگر اللہ تعالیٰ ہَن ووٚن نافرمٲنی پَتہٕ وَلا جِدالا فی الحج جِدال لَڑٲے چھِنہٕ حَجَس منٛز نَتہٕ گٔے نہ لَڑٲے چھِنہ نافرمٲنی مگر اللہ تعالیٰ ہَن کیٛازِ ووٚن لَڑٲے چھَنہٕ کیٚنٛہہ یہِ چھُ اِنسان سَفرَس منٛز
بٲژ چھُ سۭتۍ، أمۍ کوٚر تھوٚد بۄن، یار دوستن کوٚر تھوٚد بۄن، ساتھین کوٚر تھوٚد بۄن، یہِ گژھِ ہورٕ تھاوُن یاد، ہورٕ چھِ اللہ تعالیٰ لڑٲے کٔرۍ زیو نہٕ کینٛہہ، گوٚو اتہِ چھُ تھاوُن صبر، کیاہ چھُ تھاوُن؟ اگر وۄنۍ راتھ کِژھٕے کٔڑِتھ پرواے چھُنہٕ کینٛہہ، یہِ چھِ تِمن ہٕنٛز، تِمن چھِ پتہ اسہِ کیاہ چھُ کرُن، ٹھیٖک چھا؟ گوٚو نتہٕ چھِ ٲٹھ ذوالحجہ ییٚلہِ نیرو، کوکُن نیرو مِنا کُن، أکِس وۄنۍ چھِ أسۍ تران فِکرِ أسۍ کتہِ پٮ۪ٹھ چھِ پکان، چھا صحیح؟ پنٕنہِ ڈیرٕ پٮ۪ٹھ مسجد حرام چھُنہٕ ضروٗری وسُن کینٛہہ، پنٕنہِ مکہس منٛز چھِ انسانس ڈیرٕ، تتہِ پٮ۪ٹھ ووت ٲٹھ ذوالحجہ کوٚت ووت؟ ییٚلہِ مِنا ووت، صبح نٮ۪ماز چھِ پٔرمٕژ أمۍ ہُتے، اگر وۄنۍ سُلے نیُک راتھ کِژھٕے کٔڑِتھ تیٚلہِ کتہِ پَرِ صبح نٮ۪ماز؟ أمۍ آسہِ بوٗزمُت ییٚتہِ مولوی صٲبس نِش تہِ ظہر چھُ پرُن مِناہس منٛز، یہِ کیاہ پرنووُکھ مِناہس منٛز؟ پرواے چھُنہٕ کینٛہہ، صحیح چھا؟ پرواے چھُنہٕ کینٛہہ، گوٚو أمِس چھُنہٕ کانٛہہ وٲجِب پھٕٹان، اَمیُک کانٛہہ چیٖز چھُنہٕ گژھان، گوٚو ییٚمہِ ساتہٕ ٲٹھ ذوالحجہ چھِ، ٲٹھ ذوالحجہ درٛاو یی پنٕنہِ اَمہِ ڈیرٕ پٮ۪ٹھٕ، یہِ چھُ وۄنۍ مُحرِم، احرامس منٛز نیت تہِ کٔرٕن، اَمہِ پتہٕ ووت یہِ، البتہٕ وٕچھ بیٛاکھ کَتھ، یہِ گژھِ اَتھ کُنہِ ساتہٕ چھُ آسان کانٛہہ کٲنٛسہِ ہُنٛد حجہِ بدل کران، کیٛاہ آسان حجہِ بدل، چھُو تۄہہِ سمجھ یِوان؟ حجہِ بدل مُراد گوٚو یہِ چھُنہٕ پنُن حج کران کینٛہہ، أمۍ چھُ پنُن حج آسان کوٚرمُت، کیٛازِ حجہِ بدلہٕ خٲطرٕ شرط یہِ تہِ آسان أمۍ گژھِ پنُن حج آسُن، حجہِ بدل چھُ ہٮ۪کان کر گٔژھِتھ، یا آسہِ موٚمُت مول یا موج آسہِ موٚمُت چھُ کران تسٕنٛدِ بدلہٕ یہِ حج، نتہٕ چھُ آسان یہِ معذوٗر، یہِ چھُنہٕ ہٮ۪کان، یہِ ہیٚکہِ نہٕ پٔکتھٕے کٔرتھٕے کینٛہہ، یہِ چھُ أمۍ سٕنٛدِ بدلہٕ، تتھ چھُ شرط أمۍ گژھِ پنُن حج آسُن کوٚرمُت، مگر وٕچھ حجہِ بدل، تمہِ ساتہٕ اِنسان نیت کران چھِ، تمہِ ساتہٕ کران چھِ یہِ لبیک حجتن، یعنی بہٕ ہسا چھُس حج کران، مگر یہِ گژھِ پنُن، اَن کٔمۍ سٕنٛدِ طرفہٕ چھُس بہٕ کران، صحیح چھا؟ ہے ناو بہٕ کٔمۍ سٕنٛدِ طرفہٕ کران چھُس، گوٚو تمہِ سۭتۍ تران فِکرِ، اتھ تہِ چھُ فٲیدٕ، تمہِ سۭتۍ تران باقین فِکرِ، یہِ چھُنہٕ پنُن کران کینٛہہ، یہِ چھُ کران کٲنٛسہِ ہِنٛدِ طرفہٕ، صحیح چھا؟ یا نیتس منٛز تھوو أمۍ پنٕنہِ جایہِ، بہٕ ہسا چھُس کران یہِ کٲنٛسہِ ہِنٛدِ طرفہٕ، صحیح چھا؟ اوتُے گوٚو یہِ صوٗرت چھِ، ییٚلہِ وۄنۍ ٲٹھ یتھ ذوالحجہ درٛاے، تلبیت چھِ یہِ ونان وۄنۍ، یہِ پکان چھِ مِنا کُن، وۄنۍ چھِ کران کٲم، مِناس ییٚلہِ ووت یہِ، اتہِ پَرِ یہِ ظہر نٮ۪ماز، کیاہ پَرِ یہِ؟ اتہِ پَرِ یہِ ظہر نٮ۪ماز، ٲٹھ ذوالحجہ چھِنا، أمۍ پٔر عصر نٮ۪ماز تہِ اتہِ، أمۍ پٔر مغرب تہِ اتہِ، أمۍ پٔر عشاء تہِ اتہِ، أمۍ گُزٲر راتھ تہِ اتہِ، کیاہ گُزٲرٕن؟ أمۍ گُزٲر راتھ تہِ اتہِ، اکھ کَتھ گژھِ یاد تھاوُن، یہِ گژھِ یاد آسُن مُسلمانس پتہ، یُس اسلٲمی تٲریٖخ چھِنا، تٲریٖخ، اسلٲمی تٲریٖخ یُس چھُ، یہِ چھُ بدلان شام وِزِ، کیٛاہ بدلان؟ یعنی غروب آفتاب یُتھُے گژھان چھِ، تمہِ پتہٕ چھِ بدلان، امیُک مطلب گوٚو بہٕ وَنان کہِ ییٚمہِ ساتہٕ مِناس منٛز یہِ ٲٹھمہِ ذوالحجہ ژاو، أمۍ پوٚر ظہر، أمۍ پوٚر عصر، أمۍ پوٚر مغرب، مغرب پتہٕ کیٛاہ ذوالحجہ چھُ ڈیٹ؟ نَو ذوالحجہ، یِتھ پٲٹھۍ ییٚتہِ چھِ تُہۍ ماشا منٛز وٕچھان کیلنڈر کر چھُ بدلان، ژٔنٛدٕر وٕچھتٕے، گوٚو وَنُن چھُ کہِ ییٚمہِ ساتہٕ یُس مغرب نٮ۪ماز چھِ، آفتاب لوسنہٕ پتہٕ چھِ گژھان نوٚو ڈیٹ شروٗع، کیٛاہ گژھان چھِ؟ گوٚو أمۍ پوٚر ٲٹھ ذوالحجہ، پوٚر أمۍ ظہر تہِ اَتی، چھا؟ اگر وۄنۍ سُلے کوٚڑُکھ تیٚلہِ پوٚرُن ہُہ، نتہٕ چھُ سُنتہٕ مُطٲبق ظہر پَرِ اَتی، عصر پَرِ اَتی، مغرب پَرِ اَتی، بیٚیہِ کیٛاہ پَرِ؟ عشاء پَرِ وۄنۍ اَتی، عشاء چھِ پَران یہِ نَو ذوالحجہ حِسابَن، کیٛازِ گۄڈٕ آیہِ نہ راتھ، گوٚو عشاء تہِ پوٚر أمۍ اَتی، راتھ تہِ گُزٲر أمۍ اَتی، کَتہِ گُزٲر؟ مِناہَس منٛز گُزٲر أمۍ، ییٚتٮ۪ن پَنُن ٹٮ۪نٛٹ آسہِ اِنسان تَتٮ۪ن آرام سان تَتٮ۪ن گُزارِ، تَتہِ چھِ مسجِد خیف تہِ، یُس مِناہَس منٛز بٔڑ بار مسجِد چھِ تَتھ کیٛاہ چھُ ناو؟ مسجِد خیف، تیٚلہِ گژھِ گژھُن تَتٮ۪ن ییٚلہِ واپَس وَتھ تہِ یی، چھا؟ بازے چھُ اِنسان دوٗران، پَتہٕ چھُنہٕ وَتھٕے یِوان بہٕ کَتٮ۪ن اوسُس ٹٮ۪نٛٹَس منٛز، مگر وَنہٕ چھُس بہٕ اَمہِ موٗجوٗب وَنان تجرُبہٕ، یعنی اِنسان کَرِ کوٗشِش صبر کَرنٕچ، ییٚلہِ وۄنۍ أمۍ پوٚر اَتہِ وۄنۍ عشاء تہِ، راتھ تہِ گُزٲر أمۍ، صبح تہِ پَرِ یہِ نَو ذوالحجہ، نَو ذوالحجہ کُس دۄہ گوٚو؟ عرفُک دۄہ، پوٚز چھا؟ نَو ذوالحجہ چھُنا عرفہٕ آسان یَپٲرۍ، تَتہِ تہِ آسہِ عرفُک دۄہ، گوٚو وَنُن چھُ کہِ یُس نَو ذوالحجہ چھِ، نَو ذوالحجُک یُس صبح چھُ، سُہ پوٚر أمۍ اَتہِ، راتھ کَتہِ گُزٲر أمۍ؟ اَمہِ پَتہٕ یُتھُے آفتاب کھَسہِ، کیٛاہ تھاوُن چھُ یاد؟ آفتاب کھوٚتوٕ، آفتاب کھَسنہٕ پَتہٕ نیرِ وۄنۍ یہِ مِنا منٛز نٮ۪بر، کیٛاہ نیرِ؟ وۄنۍ کیٛاہ چھُ آز؟ نَو ذوالحجہ، آز چھُ عرفُک دۄہ، وۄنۍ کیٛاہ چھُ؟ نَو ذوالحجہ، یہِ پَکان مِنا پٮ۪ٹھ، اَتھ منٛز یُس ذِکِر یہِ کَرِ، مثلاً لا الہ الا اللہ وحدہ لا شریک لہ، لہُ الملک ولہُ الحمد ولہُ کُلِ شَیْءٍ قدیر، بٲے قرآن پَریا، کینٛہہ کَریا، یِتھ پٲٹھۍ یہِ کَران چھِ، یہِ چھُ کَران، اَتھ چھُنہٕ کانٛہہ مطلب مخصوٗص کینٛہہ، گوٚو ییٚمہِ ساتہٕ یہِ وٕچھان چھِ مِنا پٮ۪ٹھ درٛاو یہِ، مِنا پٮ۪ٹھ کُس اوس منٛزٕ یِوان گۄڈٕ؟ اَتہِ چھُنہٕ رُکُن کینٛہہ آز، آز چھُنا عرفُک دۄہ، آز کوٚت چھُ واتُن؟ عرفات، عرفُک دۄہ چھُ تہٕ عرفات چھُ واتُن، یہِ چھُ تھاوُن پَنٕنہِ جایہِ یاد، گوٚو یُتھُے یہِ ہورٕ آو مِنا پٮ۪ٹھ درٛاو آفتاب کھَسنہٕ پَتہٕ، آفتاب کھَسنہٕ پَتہٕ درٛاو یہِ مِنا پٮ۪ٹھٕ، أمِس چھُ بٕتھِ یِوان مُزدلفہ، مگر یہِ چھُنہٕ اَتہِ رُکان، یہِ چھُ پَتہٕ مُزدلفہ ترٛٲیِتھ واتان کوٚت؟ یہِ چھُ واتان عرفات، صحیح چھا اوتُے؟ اکھ کَتھ تھاوٕنۍ چھِ تۄہہِ گۄڈٕ یاد، یُس یورٕ گژھُن أسۍ مِناہَس منٛز راتھ گُزاران چھِ، کیٛاہ چھِ گُزاران؟ صحیح چھا؟
یہ یہ گزاران عرف رات کیا گزاران یعنی پگہ عرف کال رات ات اس رات گزارن یہ سنت واجب چھن کی کن زن آئی نی رات گزارن کس ہش مگر کس ہش رات آ یعنی اس زن نو ذی الحج رات صحیح چھا اس کشر پٹھ ون بہ ات پٹھ یل یہ مکہ پٹھ آو منا چھا اور اٹھ ذی الحج یہ رات ات گزارن چھن واجباتو من کی اکمو من چھ سنتو من اتھا چھ کت مین اخ یاد کیاز کن سات کہ نفرا یور گو رت لوگ نا اتھی مثال کے طور پر یہ ووت نہیں امس یل ووت کہ تو اونک صبح دپس ولا ہندن سے رات مکلے چی دن دم او ات چھ دم کی سنت کیا چھ کس ہو اس اور یون اس اتھس اور آئے یعنی پنی ڈیر پٹھ آئے اس آئے کت منا منا اس مز اس رات ام سات گزاران چھ پگہ چھ عرف سو رات چھ گس یاد تھاون کیا چھ سنت چھ اگر آس ٹھیک اگر نہ پرواے چھ ون پرواے چھ ون کی صحیح چھا اوتن ام پتہ ام سات و درا اس آفتاب کھست اس و آز عرف دو کت وت عرفات صحیح چھا یل و عرفات واتو عرفاتس مز چھ وقوف عرفات کیا چھ اگر تو یتن تھو ہوتن چھ مے لکھمت ارکان الحج حج کیم رکن یعنی ایم ورائی نہ حج وس نکھ تاس مز گو اخ احرام احرام چھ پئی دویم چھ تاس مز وقوف عرفہ اس عرفاتس مز ام چھ باؤنڈری مز اسن چھ یہ گس یاد تھاون اگر یہ پنس ٹائمس مز مس گو حج آو نہ ام وری اس بیک وری کرن نائی ات کیا طور فکر ات طور فکر وقوف عرفات چھ نہ حجس کو اگر یہ بیمار تہ گس یہ اٹس تلن یہ کن ون طریقہ باؤنڈری مز مگر عرفاتس مز وقوف اس کرن چھ امیک ٹائم کر گس سٹارٹ مس چھ نتی یعنی کان زن ووت ہے بھائی صبح عرفاتس مز پتہ ژول نیر دپن بہ کور مو وقوف عرفات یہ چل نہ ات پن وقت آج پن وقت ات یل ظہر وقت شروع گسان چھ نماز کیا چھ تھاون یاد گو امی مطلب گو امی ظہر کی نماز برونٹھ اس وقت چھ یعنی ظہر امی سات وقت شروع گسان چھ ام برونٹھ مس اچنس چھن وقوف عرفات ونان یہ تیرا کات می فکری یعنی کہاں زن دپ مے اس کور مے وقوف عرفات یہ چل نہ کی امی وقت کر گس سٹارٹ وقوف عرفات کتہ یہ ظہر یعنی وقت امی سات شروع گس امی وقت تہ گو شروع یہ روزتن پتہ پانچ نئی منٹن ٹھہس روزتن یہ پرواہ چھ لفظ اچن امس کن ون طریقہ امچ باؤنڈری مز اکی زنگ یہ ژان تہ گو نا مطلب کی یہ گھس کس زنگ ژان دنوے زنگ یعنی تہ مطلب توے چھ باؤنڈری بار باضابطہ لکھت باؤنڈری کتن کیا چھ صحیح گو یہ تھون اتن اہم یہ اس وقوف عرفات چھ اگر امس مس گس حج گو مس ات چھ پور ونس بوزن دپے قربانی دم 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 ہو دم ات چل نہ تم مگر وچن چھ بیاکھ کت اگر اس ون ظہر وقت ہسا گو کیا کت کیا سمجھاؤ اہم وقوف عرفات کیا رسول فرمو وقوف عرفات چھ حج اس وقوف عرفات چھ یہ وقوف عرفات ون اسہ گھان ام سن عرف دوش یعنی نو ذی الحجہ ام دو ظہر وقت شروع گو یہ گو شروع کیا گو اہ گو کہ یہ ہسا روز عرفات فی الحال چھس بہ اتن رکت عرفات مز روز کیا کر تم ون کی بہ چھ فی الحال ٹائم ونان یہ ٹائم کر گس اینڈ وقوف عرفات تہ نا واریاہ جائیں ٹریننگ کرم تھی سمجھو اہ گو مے کر ات نیر بیا گو وقوف عرفات ٹائم کت ون یم سات عرف چھ نا وچان عرف چھنا پگہ چھنا عید عید ہند صبح نماز ہند اذان سحری ہند اذان کس پہ اس نا صبح یم سات صبح گسان شروع توتن چھ برابر وقت کوت یعنی وہ سمجھا بہ ات پہ نو ذی الحجہ اس تم کس ظہر پہ گو یہ ٹائم شروع تم کس عصر وز تہ ٹائم نئی مغرب وز تہ ٹائم ام پت ساو دہ ذی الحجہ مغرب نا ڈیٹ بدلان تم سات راتس تہ ٹائم برابر پور راتس ٹائم یوتن صبح اذان صبح اذان مراد گو یم سات ساری ہند وقت گسان ختم توتن وقوف عرفات ٹائم کہ نفر زن رو ساری لوگ عرفات مز درامت مغرب وز بہ منزی ونان پتہ ون بہ عرفات مز کیا کر ات چھ کہیں وہ ساری چھ درامت یہ لوگ وہ ات یہ دپان ہے مے کور من وقوف عرفات کہین اس کیا کرو ٹائم چھ ون تہ کیاز رات چھنا ون اون کن ون یہ چون کت عرفات مز نیو واپس اگر صبح اذان یعنی صبح یعنی سحری ختم گمت عید ہند دوہ چھا تمہ پتہ زن ون ہے بہ کر وقوف عرفات تمہ پتہ حج گو مس یہ بیک وری کر یعنی یہ مکلو یہ ہیک نہ حج ات ہیک نہ پروت کہیں چیز
توے شی تھاون امیک ٹائم ون میں توے ایش گسان زہر وز کیا سٹارٹ ایش اینڈ گسان برابر رات چھ ونی ون چھ رات تہ کس نہ پتھ عید سن گڈ رات چھ برابر فجرس تین تلوئی فجر آفتاب کھسس تین نہ کی فجرس تین یم سا سحری ختم گسان چھ یہ تھو تہ اکھ کت ذہنس من یاد کیا بکوئی پرفاتک معاملہ چھ وریا ایول پہن امی اعتبار ٹھیک چھا ہوتی گو ای چیز اس وچھو تھی وہ ووتا یم سات ہت درائے منا پہ آفتاب کھسن پتہ وچ آز عرفک دہ یہ کت ووت عرفات مزدلفہ رکاو نی یہ پوک مزدلفہ من سیدھے ووت کت عرفات عرفاتس من ظہر تو اثر نماز کیا چھ ظہر تو اثر نماز یم چھ ظہر کے وقت پرنے اکوٹے کیا چھ پرنے ات ونان جمع بین الصلاتین ز جمع ز نماز کرنی جمع ات گژھ اذان اکھ کیا گژھ تکبیر یتھ ونان چھ کشر اقامت تم گژھنس ز کیا گژھنس اور بیہ گژھ قصر یم مناس من نماز پڑھ تم تہ قصر اگرچہ کی ونان چھ اس مسلک ہم اس پرو پور ٹھیک چھ پرند لڑائی گژھ نہ کرن حجس من لڑائی گھن کریں کی مگر پانس گھس پتہ آن کہ طریقہ کیا سنت کیا چھ ٹھیک کھین امس حجس کھین یہ تک تک مکھ روزن ول تم سات رسول سن سی حجس تمو ون نس پرپور نماز تک مکھ گھس نا مکہ مز روزن والی تہ چھا کت سمجھ تمو ون نس توے علماء نش یہ وچ اگر تو مے لڑائی گھس اگر کس پور پور سنت چھو اگر کس پور پور لڑائی گھس لاگ ہور گھس ذہنس مز تھو لڑائی چھ مے کرن یہ لڑائی چھ مے کر بہ حجس مز صحیح چھا گو تران چھ فکر کہ ام سات ظہر اذان گھس اخ ظہر نماز گڈ زرکات اگر امام سید آئے پھر نہ کیا سلام سلام پھر تم پتہ نا کان سنت ونت نا اس کان بت کان سنت اس قصر پران زرکات پر ام ظہر چ ام پتہ گچ بیاخ اقامت ات سلام پتہ گچ بیاخ اقامت یعنی اللہ بی بس تکبیر تو تکبیر ات پر ام پران اثر زرکات کیا پران ات ونا جمع تقدیم یعنی اثر اون ام دو اس پن وقت نش برونٹ یون ظہر کس وقت اس صحیح چھا یہ کتن چھ اس و عرفات اس اس بوکو فرفات کرت اور ام زرکات ام ز نماز اس پائی کو ظہر تہ بی اثر یم سات وشان چھ ظہر تہ اثر یعنی ام کر اس جمع ام پتہ وشان چھ پتہ ات یعنی پتہ امام چھ دیوان خطبہ باجے نماز برونٹ باجے نماز پتہ نصیحت کران ات چھ پرواہ کی ٹینٹس من تک تہ پرو اتھے پاٹھ یعنی اخ نفر گو امام کھڑا اذان آئی دن ٹینٹس من اذان اخ دک کورک گڈ ظہر ادا یعنی کورک اقامت تقبیر ونک کورک ظہر ادا پتہ گئی کی ٹائم رتھا بس پتہ کورک بی بیاخ اقامت تقبیر ونک بی گئی بی اثر زرکات کیا ادا گو سپدے ام زلی نماز ات چھ پن فوائد شریعت چھ ہنگ منگ آسان کی نت چھ نا کنس پتہ رسول سمجھ نا پتہ نت اثر وقت کس ات چھ حکمت یہ گسان فارغ کیا گسان یہ گو فارغ گو واریا امس دعا کر کت عرفاتس مز یہ گھس کھڑا قبل کن رک کھڑا گھس کوشش کر یہ گھس تھو سنت اصلی کھڑا گھس روزن ات کت عرفاتس مز نماز سپدائے کھڑا رود پتہ دعا مونگ واریا کافی تکیاز ات چھ واریا یعنی فضیلت تران فکر کیاز اس وچھان مسلمس اندر چھ آمت حدیث 3354 نمبر حدیث تت چھ آمت کہ کانہہ دوہے چھن یت مز زیادہ اللہ تعالیٰ بندن ہنز گردن کرہے نار نش آزاد کمہ کھوتہ عرفک دہ کھوتہ یعنی ات چھ کوشش کوشش کرن اگر کنس ہنز گردن نار نش آزاد گئی سہ بچو ہمیشہ خطر پوز چھا یعنی توے چھ کوشش واریا کرن یہ انسانس حاجات چھ یہ کیس چھ اور بیش یہ کت کہ اتن چھ آمت کہ بے شک اللہ تعالیٰ چھ گسان قریب تہ وچھو کیا چھ اللہ تعالیٰ چھ قریب گسان اور امہ پتہ چھ فخر کران ملکن نش پس ونان چھک دپان چھک ما ارادہ ہا اولا یم کیا گژھن گو ات کیا تران فکر اللہ تعالیٰ چھ یعنی ملکن تہ تھوان گواہ ہے یم کیا گژھان یعنی یم کیا منگان مے گو توے چھ انسانس گژھ ات جائے گژھ واریا ات گژھ نہ وقت راراون أڑ چھ ہوپر کران دربار أڑ یپر کران یا چھ وقت زندگی مز حجس مز اکہ پھر میلان یہ کتہ میل دوہے گو انسان کری وقت واریا زیادہ یوٹیلائز انسان کری وقت یعنی پور پور کری کوشش قبلس کن رخ کرت کری دعا سٹھا دعا کری امہ پتہ چھ بیاکھ چیز یم سات وہ آفتاب لوسیاو امس چھنا اثر تہ پورمت وہ دعا کران باقی چیز ون چھ عرفات سی مز وہ کیا لوسیاو آفتاب لوسیاو یل آفتاب لوسیاو آفتاب لوسیاو کتہ عرفاتس مز صحیح چھا وہ کمیک وقت اس مغرب پرنی ات عرفاتس مز کی صحیح چھا ات پیٹھ نیرو عرفات پیٹھ واپس اس کت یل واپس نیرو اس کس پی گوڈ بت مزدلفہ اور یہ ون ٹھہرے نس ات کی یور گسن چھ اس و ٹھہرن ات صحیح چھا یور گسن چھ اس مزدلفہ اس مز ٹھہرن
صحیح چھا؟ مُزدلفہ ییٚلہِ أسۍ واتو مُزدلفہَس منٛز ییٚلہِ أسۍ وٲتۍ تُہۍ وٕچھِو سٔنِو عرفاتَس منٛز ٲسۍ نَو ذِلحِجہ ٲسۍ پوٚز چھا؟ نَو ذِلحِجہ گوٚو ختم کَمہِ ساتہٕ ییٚمہِ ساتہٕ مغرب سَپدیو مغرب پَتہٕ کُس ڈیٹ چھُ دَہ ذِل مگر گۄڈٕ راتھ پَگاہ آسہِ دَہ ذِلحِجہ صحیح چھا؟ گوٚو دَہ ذِلحِجہ یُس چھُ یہِ کَتہِ چھُ یہِ چھُ مُزدلفہَس منٛز دِنۍ صحیح چھا؟ یہِ راتھ مُزدلفہَس منٛز دِنۍ چھُ نہ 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 اَتہِ حٲج تھایہِ نہٕ عرفاتَس منٛز روزٕ کیٚنٛہہ صحیح چھا؟ عرفٕکۍ دۄہ تھایہِ نہٕ سُہ روزٕ کیٚنٛہہ کُس تھایہِ نہٕ حٲج تھایہِ یہِ چھِ فضیٖلت عرفٕکۍ دۄہ روزٕ تھاونَس کٕمَن باقیَن اور اللہ تعالیٰ سٕنٛز حِکمت تہِ اَتھ منٛز حٲج چھُ تیوٗت ژھٕنمُت آسان کیٛاہ کَرِ أمِس چھُ وٕنکیٚنَس بَدَل عبادت کَرٕنۍ روزٕ چھِ اَکھ تۄہہِ کَتھ سَمٕجھ روزٕ چھِ اَکھ نَفَل عبادت اَمی حٲج یُس چھُ فضیٖلت یُس آمُت چھُ عرفٕکٮ۪ن روزان سُہ کَتھ خٲطرٕ چھِ عام اِنسانَس یُس نہٕ حَجَس عرفاتَس منٛز چھُ کیٚنٛہہ یُس حٲج چھِ تٔمِس چھِ ہُتھٕے فضیٖلت پنٛنِسٕے سُہ کٔرِن پَنُن گوٚو ییٚمہِ ساتہٕ وۄنۍ عرفات منٛز مغرب اوس أمِس مغرب پوٚر نہٕ أمۍ اَتہِ کیٚنٛہہ مغرب پٮ۪ٹھ مگر آفتابَل اوس نہٕ پَتہٕ ووٚتھ تہٕ درٛاے کوکُن مُزدلفہ اَتھ لَگی ٹایم 7 کِلوٗمیٖٹر چھُ پَکُن صحیح چھا اَتھ لَگہِ ٹایم یہِ کَر واتہِ 10 بَجے واتیٛا ژیٖرۍ 10 بَجے واتیٛا ژیٖرۍ تَمہِ ساتہٕ یُتھُے مُزدلفہَس منٛز وٲتۍ مُزدلفہَس منٛز چھِ کَرُن مغرب اَدا بیٚیہِ عِشا اَدا کیٛاہ چھُ کَرُن یُتھُے اور ووت گۄڈٕ گژھِ اَذان یی پَرنہٕ مغرب 3 رکعت ٹھیٖک چھا اَمہِ پَتہٕ یعنی تقبیٖر ووٚنُکھ تہٕ گٔے مغرب 3 رکعت اَمہِ پَتہٕ چھَنہٕ کانٛہہ سُنت وُنت کانٛہہ چیٖز کیٚنٛہہ اَتہِ تہِ قصر اَمہِ پَتہٕ گژھِ بیٛاکھ تقبیٖر اور بیٛاکھ تقبیٖر پَتہٕ یِن عِشا چہِ 2 رکعت قصر کَرنہٕ کیٛاہ یِن کَرنہٕ عِشا ییٚلہِ 2 رکعت فرض پَرنہٕ یی قصر کَرنہٕ سَپدٲو أمۍ عِشا نٮ۪ماز کیٛاہ تھٲو عِشا نٮ۪ماز اَتہِ چھِ پَتہٕ سُنت یِہوٚے کہِ اَتہِ کَرِ اِنسان آرام راتَس کیٛاہ کَرِ چھَنہ کانٛہہ زَن وَنے بہٕ بیٚہمہٕ راتَس ہُشار یا بٲگی آ کوٗشِش سُنتہٕ مُطٲبِق کَرٕنۍ کہِ أمِس کیٛاہ چھُ کَرُن اور حدیٖث سۭتۍ چھِ تَران فِکرِ حالانٛکہِ رسوٗل صٲب ٲسۍ ہمیشہِ پَران وِتر کیٛاہ ٲسۍ پَران اَتٮ۪ن چھِنہٕ وِتر ثٲبتی کُنہِ کَتٮ۪ن اَتٮ۪ن آ اَتٮ۪ن چھِنہٕ تَران فِکرِ کیٚنٛہہ رسوٗل صٲب پوٚر وِتر اَتہِ چھِنہٕ تہِ کُنے گوٚو اَتہِ گژھِ اِنسان آرام ہُنٛد سُنتہٕ مُطٲبِق کَرُن ویسے تہِ چھِ پٮ۪وان آرام یہِ چھُ تھوٚکمُت آسان واریاہ تہٕ وَنُن چھُ یہِ کہِ یہِ کَرِ آرام کیٛاہ کَرِ آرام یُس یہِ راتھ اَتہِ مُزدلفہَس منٛز گُزارٕنۍ چھِ تُہۍ اگر وٕچھِو مےٚ چھُ لیوٗکھمُت واجِبات الحج یُس زَن چھِ تَتھ منٛز چھُ لیوٗکھمُت مےٚ یُس أکیٛاہ وقوٗف مُزدلفہ وقوٗفہِ مُزدلفہ مُزدلفہَس منٛز یُس وقوٗف راتَس کَرُن یہِ چھُنہ ٹھہرُن چھُنہ اَتہِ راتھ گُزارٕنۍ یُس اَتہِ چھِ تُہۍ وٕچھِو دوٚیِم چھُنہ تھوٚمُت لیوٗکھمُت یہِ چھُ واجِباتو منٛز یعنی اِنسان گُزارِ اَتہِ راتھ کُس اگر نہٕ سٲرٕے راتھ آیہِ مگر کوٗشِش أمِس کَرٕنۍ یا ووت 10 بَجے ووتا کَر واتیٛا یہِ راتہِ راتَس روزِ اَتی ٹھیٖک چھا تُہۍ اَمہِ پَتہٕ کَرِ یہِ کٲم یُس یہِ مُزدلفہَس منٛز یہِ چیٖز کوٚر أمۍ یعنی اَتہِ پَرِ أمۍ مغرب تہِ اَتہِ پوٚر أمۍ عِشا تہِ اَمہِ پَتہٕ کیٛاہ چھُ وۄنۍ کَران اَمہِ پَتہٕ گُزارِ راتھ اَتہِ تَمہِ پَتہٕ یُس صُبح نٮ۪ماز یُتھُے اَذان گژھِ یہِ چھِ اَوَل وقتَس منٛز اَدا کَرٕنۍ کیٛاہ چھِ کَرٕنۍ اَوَل وقت گوٚو مُراد کہِ یُتھُے اَذان گٔے تَمہِ پَتہٕ پَرِ زیادٕ کھۄتہٕ زیادٕ اِنسان سُنت کیٛاہ پَرِ صُبحٕچ سُنت گژھِ نہٕ یَلہٕ ترٛاوٕنۍ تۄہہِ چھا کَتھ تَران فِکرِ یہِ گژھِ یاد تھاوُن کیٛازِ سُنت یُس کَثرَس منٛز آسان چھُ سُنت معاف صُبحٕچ نٮ۪ماز چھِنہٕ تہِ رسمو کوٚرمُت کہِ تِمو چھَنہٕ سُہ ترٛٲومٕژ زٕہٕنۍ کُس حظ فَجرٕچ سُنت یُس 2 رکعت چھِ فَجرٕ برونٛٹھ یِم 2 رکعت سُنت پَران چھِ أسۍ اَمہِ پَتہٕ پَرِ اَوَل وقتَس منٛز فَجر کیٛاہ پَرِ یہِ گٔے پَتہٕ دِی دوٗن گَنٹہٕ پَتہٕ دِی ہُہ نہ اَوَل وقت یعنی صُبحٲے گٔے اَذان کَرَن لُکھ وُزوٗ شُزوٗ کیٚنٛہہ بیٚیہِ پَرَن سُنت وُنت بَس فورَن لٲج کیٛاہ نٮ۪ماز فرض نٮ۪ماز گوٚو ییٚمہِ ساتہٕ یہِ فرض نٮ۪ماز اَوَل وقتَس منٛز پٔر اَمہِ پَتہٕ وٕچھان چھِ اَمہِ پَتہٕ کیٛاہ گژھِ کٲم اَمہِ پَتہٕ وۄتھِ یہِ کیٛاہ سا کَرِ قِبلَس کُن رُخ کیٛاہ کَرِ کَرِ یہِ دُعا کَرِ یہِ دُعا کیٛاہ کَرِ دُعا کوٚتُے کَرِ یوٚتُے نیُک نیُک گاش یی آفتاب کھَسُن نہٕ کیٚنٛہہ اَدٕ کیٛاہ نیُک نیُک گاش یی یعنی تَرِ فِکرِ اِنسان چھُ اَتھِ یِوان یعنی گاش ہَسا آ یہِ کَتٮ۪ن چھُ مُزدلفہَس منٛز صحیح چھا یُس وۄنۍ یہِ صُبح پوٚر أمۍ یہِ پوٚر نہ أمۍ 10 ذُلحِجُک یہِ چھُنہ عیٖد ہُنٛد دۄہ پَگاہ گوٚو وۄنۍ آو نیُک نیُک گاش یُتھُے نیُک نیُک گاش آو یہِ ترٛایہِ مُزدلفہ نیرِ مِنا کُن تُہۍ ژھٕنِو أسۍ چھِ واپسی پٮ۪ٹھ پَکان أسۍ کوٚت واتو وۄنۍ وٲتۍ أسۍ واپسی پٮ۪ٹھ کوٚت مِناہَس منٛز صحیح چھا نِکۍ نِکۍ گاش یُتھُے گوٚو أسۍ درٛاے تقریٖباً چھِ گژھان یہِ کہِ ییٚلہِ اِنسان مِنا واتان چھِ تیٖتِس کالَس چھُ آفتاب تہِ آسان کھوٚتمُت صحیح چھا ییٚلہِ وۄنۍ اَتٮ۪ن یہِ ووت مِناہَس منٛز وٕچھ یہِ یورٕ واپسی پٮ۪ٹھ چھا صحیح وٕچھ یہِ کُس 10 ذِلحِجہ یہِ کُس ڈیٹ چھُ یعنی عیٖد ہُنٛد دۄہ چھُ اَکھ چیٖز گژھِ یاد تھاوُن حٲجَس چھَنہٕ عیٖد نٮ۪ماز کُنے تَتہِ ما ژھٲنٛڈِو تُہۍ عیٖد نٮ۪ماز چھَنہ بَنان ہے ییٚتہِ نہ حظ چھِنہٕ عیٖدٕے نٮ۪ماز پَران کانٛہہ ہے یہِ کیٛاہ دٔلیٖل ہُہ کیٛاہ دٔلیٖل یہِ گژھِ پَے آسُن أمِس چھَنہٕ عیٖد نٮ۪ماز أمِس چھِ پَنٕنۍ کٲم أمِس کیٛاہ چھِ أمِس چھِ پَنٕنۍ چھَنہ بَنان ہے کانٛہہ ژھانٛڈان ہے عیٖد نٮ۪ماز کیٛازِ چھِنہٕ ییٚتہِ پَران ہُہ کیٛاہ دٔلیٖل کَران شورٕ شَر یہِ چھِ گژھِ پَتہ آسُن أمِس چھی نہٕ تہِ کٔمِس صحیح چھا اَتہِ یعنی أمِس چھُنہٕ عیٖد نٮ۪ماز کِہیٖنۍ یہِ چھُ پنٛنٮ۪ن کامٮ۪ن منٛز مصروٗف
گوٚو ییٚمہِ ساتہٕ وٕ اَمہِ دۄہ ییٚلہِ آفتاب کھوٚت اَتہِ کیٛاہ گوٚو وٕچھِو تُہۍ ہاں آ یِمَن تقبیٖرات چھِ ٹھیٖک چھِ تقبیٖرات تہِ روزِ چالو سۄ چھِ أسی تقبیٖرات روزِ تقبیٖر چھِ بٔلکہِ تقبیٖرات چھِ ذُلحِجہ ییٚلہِ گژھان شروٗع تَتے پٮ۪ٹھ گژھان کیٛاہ شروٗع پَتہٕ یِم عرفاتٕکۍ گژھان تَتہِ وٕچھِو تِم تقبیٖرات روزَن پَنٕنۍ پٲٹھۍ برابر یِم تقبیٖرات منٛز نٮ۪مازِ ہِنٛدۍ چھِ پَران تقبیٖر کَران بُلنٛد ٹھیٖک چھا سُہ گوٚو ٲسۍ تہِ چلو جزاک اللہ اللہ تعالیٰ تۄہہِ یعنی ہِدایت یہِ چھِ یِمو بٲے بٲے کَتھ یاد بہرحال وَنُن چھِ یہِ کَتھ کہِ ییٚلہِ زَن وٕ اَتہِ مِناہَس منٛز چھِ وٕ یہِ کُس ہیوٗ ڈیٹ چھِ دَہ ذُلحِجہ آفتاب چھُ کھوٚتمُت آفتاب چھِ اَتہِ یُس مِناہَس منٛز چھُ مِناہَس منٛز کیٛاہ سا چھُ اَتٮ۪ن وٕچھان أسۍ اَتٮ۪ن چھِ کَرٕنۍ آفتاب کھَسنہٕ پَتہٕ کامہِ شروٗع کیٛاہ چھِ کَرنہِ آفتاب کھَسنہٕ پَتہٕ کیٛاہ کٲم شروٗع کَرٕنۍ یہِ تھاو بہٕ یِتھ پٲٹھۍ لیکھِتھ اَصلی چھِ مقصد یہِ گژھِ یاد تھوڑا روزُن سَمجھُن سُہ چھُ اَہم مےٚ لیوٗکھ ییٚتٮ۪ن رَنحت کیٛاہ لیوٗکھُم رَنحت رَنحت مُراد گوٚو اَکھ لیوٗکھ مےٚ را بیٚیہِ لیوٗکھ مےٚ نوٗن بیٚیہِ لیوٗکھ مےٚ ہا بیٚیہِ لیوٗکھ مےٚ تۄ تۄہہِ یَتھ وَنان چھِ صحیح چھا ییٚلہِ آفتاب مگر گۄڈٕ کھوٚت کیٛاہ تھوٚو یاد گۄڈٕ یہِ چھُ تھاوُن یاد آفتاب کھوٚت أمِس چھِ کامہِ کَرنہِ شروٗع گۄڈٕ کیٛاہ پوٚر مےٚ رَنحتَس منٛز کیٛاہ ووٚن مےٚ گۄڈٕ را را گوٚو رَمیی رَمی کَتھ چھُو تُہۍ وَنان کَنہِ چَلاونَس یِتھ گژھِ یاد تھاوُن تَتہِ چھِ ہٲج وَنان اَکثر ہے رمی کٔرتھا تہِ کیٛاہ مُراد گوٚو کَنہِ لَگایہِ تھا صحیح چھا گوٚو گۄڈٕ تھوٚو مےٚ را یہِ گوٚو رَمی گوٚو یہِ چھُ نہ مِناہَس منٛزٕے بِہِتھ أمِس کوٚت چھُ گژھُن وۄنۍ جَمراتَن پٮ۪ٹھ چھا صحیح گژھُن وٕچھِو تُہۍ یہِ چھا دَہ ذُلحِجہ آفتاب کھَسنہٕ پَتہٕ یہِ تھٲیزیو تُہۍ کَتھ یاد آفتاب کھَسنہٕ آفتاب برونٛٹھٕے گژھِ نہٕ کَرُن آفتاب کھَسنہٕ پَتہٕ کیٚنٛہہ چھُنہٕ سُہ وٕچھو أسۍ وٕچھِو تُہۍ کیٛاہ چھُ دَہ ذُلحِجَس منٛز چھِ أسۍ یہِ چھا مِنا یہِ چھا گۄڈنیُک پِلَر یہِ کٔژِم چھِ یہِ گوٚو پٔتِم صحیح چھا یِتھُے یہِ اَمہِ دۄہ گژھِ یہِ تُلہِ کَنہِ پھٔلۍ کیٛاہ تُلہِ کَنہِ پھٔلۍ چاہے مُزدٔلِفَس منٛز کٔرۍتَن جمع چاہے مِناہَس منٛز کٔرۍتَن جمع اَتھ چھُنہٕ پَرواے مگر کَنہِ پھٔلۍ گژھن لۄکٕٹۍ تُلٕنۍ کیٛاہ گژھن تُلٕنۍ کیٛازِ رسوٗلَس منٛز چھُ اَتٮ۪ن یعنی ووٚنمُت یہِ کَتھ تربیت کٔرمٕژ یعنی یُس اِنسان کَنہِ پھوٚل نیُک بَرِ یِمَن دۄن اوٚنٛگجَن منٛز پَتہٕ چَلایہِ یِتھ پٲٹھۍ سُہ آسہِ نہ لۄکُٹ بِلکُل لۄکُٹ یِتھ پٲٹھۍ چَنہٕ پھوٚل آسان چھِ یا کھٔزرٲنٛٹ آسان چھِ اَمے آیہِ لۄکٕٹۍ لۄکٕٹۍ تُلہِ اَتھ چھُنہٕ کیٚنٛہہ بٔڑۍ پَل تُلہِ یہِ چھُنہٕ تہِ مطلب کیٚنٛہہ بٔلکہِ رسوٗل اللہ فرمو ییٚمہِ ساتہٕ کَنہِ چُننَس منٛز فرموکھ اِیاکُم وَلغُلُوا فرمووُکھ تُہۍ بٔچِو زیادتی کَرنہٕ نِش یعنی گُلو گژھِ نہٕ دیٖنَس منٛز کَرُن کَنہِ پھوٚل تُلِو مُنٲسِب ییٚلہِ کَنہِ پھٔلۍ مُنٲسِب تُلٕنۍ چھِ تَتہِ تَران فِکرِ باقٕے اعمالَن منٛز چھِنا مُنٲسِب کَرُن تیٚلہِ تَوَے وَنان اعمالَن منٛز گژھن نہٕ بِدعت وِدعت خُرافات پانَے جوڑٕنۍ ییٚلہِ نہٕ اَتٮ۪ن جوڑ اَتہِ چھُنہٕ وارَے بوٚڑ تُلنَس اَتہِ گژھِ لۄکُٹ تُلُن دیٖنَس منٛز چھُنہٕ گُلوٗ کَرُن کیٚنٛہہ زیادٕ تَتہِ کانٛہہ ہے بہٕ چھُس پَل لاگان یہِ چھُنہٕ شیطانَس پَل لاگُن کیٚنٛہہ یہِ چھُ اِنسان یہِ چھُ اَکھ سُن آ یہِ چھُ اَکھ طٔریٖقہٕ اَکھ یہِ چھُ اَکھ کَرُن أمِس یہِ حَجُک یعنی یِمو واجباتو منٛز اَکھ کَرُن پوٗرٕ أمِس کیٛاہ سا چھُ اَمہِ دۄہ یِتھُے تُہۍ یاد یہِ چھا عیٖد ہُنٛد دۄہ یہِ کَرِ کٲم یِتھُے یورٕ یی گۄڈنِکِس پِلرَس لایہِ نہٕ یہِ کِہیٖنۍ کَمہِ دۄہ مگر عیٖد ہُنٛد دۄہ چھُ گۄڈنیُکُے دۄہ آفتاب کھَسنہٕ پَتہٕ ٹایم کَر گوٚو کَنہِ چَلاونُک شروٗع صحیح چھا گۄڈنِکِس ترٛایہِ یَلَے یہِ دوٚیمِس تہِ ترٛایہِ یَلَے یہِ یہِ کوٚت ووت صحیح چھا یہِ گوٚو ترٛیٚیِمِس نِش کھڑا ترٛیٚیِمِس نِش کھڑا گٔژھِتھ أمِس کوکُن گژھِ کھووُر پاس دٔچھُن کوکُن آسٮ۪س مِناس کُن گوٚو کوٗشِش کَرٕنۍ ییٚمہِ اَنٛدٕ لاینٕچ اگر ییٚمہِ اَنٛدٕ بہٕ بیٚہمہٕ مےٚ گژھِ دٔچھُن پاس تیٚلہِ یوکُن کھووُر گژھِم یوکُن صحیح چھا سُنت چھِ اَصلی یہِ مگر جٲیی چھِ یَپٲرۍ تہِ بوٗزَن ٲس نہٕ جاے یہِ بیٚہہِ یَپٲری ژھانٛڈ گوٚو یَپٲرۍ جٲیی چھِ تَپٲرۍ کَپٲرۍ تہِ لایہِ مگر وَنُن چھُ کہِ اَصٕل اوس سُنت ییٚمہِ اَنٛد تاکہِ أمِس گوٚژھ گژھُن یہِ کھووُر اَنٛد مَجدارامَس کُن دٔچھُن گوٚژھ گژھُن کوکُن یہِ چھِ اَسہِ سَمٕجھ یِوان وۄنۍ گژھِ صحیح چھا یہِ لایہِ یَتھ سَتھ پھٔلۍ کیٛاہ لایہِ ییٚلہِ اَسہِ عُمرہ کَرییو تَلبیہ کَر گٔیو بنٛد ییٚمہِ ساتہٕ وَنیو اَسہِ کٔنۍ آیہِ بٕتھِ سُہ کُس آو حجرے اَصل وٕنکٮ۪نَس آیہِ کٔنۍ چَلاوٕنۍ بٕتھِ تَلبیہ گوٚو بنٛد ہُتہِ تہِ گوٚو کَنہِ وِزِ بنٛد ییٚتہِ تہِ گوٚو کَنہِ پھٔلۍ وِزِ بنٛد صحیح چھا گوٚو تَلبیہُک وقت مۄکلیو کَمہِ ساتہٕ کٔنۍ چَلاونہٕ وقتہٕ مۄکلیو ییٚمہِ ساتہٕ یہِ لایہِ سَتھ پھٔلۍ یَتھ ہر پھٔلِس وَنہِ یہِ اللہُ اللہُ اکبر اللہُ اکبر دِوان چھِ کٔژ پھٔلۍ دٔرتھٕے گوٚو عیٖد ہِنٛدۍ دۄہ چھِ چَلاوُن گۄڈنِکٮ۪ن دۄہَن کِہیٖنۍ یاوا سَمجھ مےٚ گۄڈنِکۍ زٕ کیٛاہ چھِ سٲری وٕچھِو تُہۍ کھَسان ییٚمہِ اَنٛدٕ صحیح چھا چاہے گۄڈنِکِس پورَس منٛز پِلرَس تُہۍ لَگٲیِو کٔنۍ دوٚیمِس کھٔسِو ترٛیٚیِمِس سٲری وٕچھِو تُہۍ ییٚمہِ اَنٛدٕ پَکان صحیح چھا ییٚمہِ اَنٛدٕ دِی نہٕ کٕہٕنۍ کھَسنہٕ یَپٲرۍ وٕچھِو تُہۍ پَکان
گۄڈنِکِس وٕچھُن تُہۍ کٕہٕنۍ چَلاوان اَمہِ دۄہ کَمہِ دۄہ؟ دٔیمِس تہِ وٕچھُن تُہۍ کٕہٕنۍ چَلاوان. سَتھ پھٔلۍ کَتھ چَلایہِ؟ تیٚلہِ چَلایا اَسہِ عیٖد ہِنٛدۍ دۄہ چَلایا اَسہِ دَہ ذی الحجہ سَتھ پھٔلۍ. کٔژ پھٔلۍ چَلٲے؟ اَسہِ چَلٲے سَتَے پھٔلۍ. ہر پھٔلۍ اللہ اکبر تلبیہ بنٛد صحیح چھا؟ گوٚو ییٚتٮ۪ن سَتھ پھٔلۍ چَلٲے اَسہِ. گٔیا رٔمی مۄکلیوا؟ یہِ چھِ عیٖد ہِنٛدۍ دۄہ چھِ اَسہِ کَرنہِ ہُم کامہِ. اَکھ رٔمی مۄکلٲو اَسہِ صحیح چھا؟ نوٗن گوٚو نہر, نہر گٔے قُربٲنی. نہر کیٛاہ گٔے؟ ییٚلہِ کانٛہہ ؤنِو تُہۍ ہے نہر قُربا مُراد کیٛاہ چھِ؟ قُربٲنی. یہِ گژھِ یاد تھاوُن. یُس قُربٲنی تُہۍ اَتہِ کَران چھُو نا, یہِ قُربٲنی چھَنہٕ سُہ قُربٲنی کینٛہہ یُس أسۍ گَرِ کَران چھِ. یہِ چھِ تَمَتُوٕچ. کَمِچ؟ اللہ تعالیٰ فَمَن تَمَتَّعَ بِالْعُمْرَةِ إِلَى الْحَجِّ فَمَا اسْتَيْسَرَ مِنَ الْهَدْيِ. یہِ چھِ حدی ہُنٛد جانوَر یُس تُہۍ دِوان چھُو, یہِ چھُو تُہۍ دِوان اَمہِ موٗجوٗب تِکیٛازِ تُہۍ چھُو عُمرہ پَتہٕ احرام والا صحیح چھا, تَمَتُو فٲیدٕ تُلان اور تَمہِ پَتہٕ چھُو تُہۍ حج کَران صحیح چھا. یہِ چھِ تٔمِس یِتھَے پٲٹھۍ کِران وٲلِس ییٚمِس حج تہٕ عُمرہ آسہِ أکسٕے احرامَس پٮ۪ٹھ, تٔمِس تہِ چھِ یہِ قۄربٲنی صحیح چھا. وَنُن چھُ بہرحال أسۍ چھِ تَمَتُو ذِکِر کَران ییٚتٮ۪ن. گوٚو یہِ چھِ قُربٲنی چھَنہٕ ہُہ قُربٲنی کینٛہہ. کُس قُربٲنی؟ اور أمِس حٲجَس نہ چھِ عیٖد نٮ۪ماز, نہ چھِ أمِس ہُہ عیٖد ہِنٛز قۄربٲنی. أڑۍ چھِ کَران گَرٕ فون, ہے تَتہِ کٔرۍزیو میٛانہِ طرفہٕ قۄربٲنی تِکیٛازِ یہِ اوسوُ مےٚ حجِچ قۄربٲنی, ہُہ کٔرۍزیو مےٚ ہٮ۪تھ. یہِ نہ چھِ ضٲبطہِ کُنہِ, ژےٚ چھے حجِچ کٲم کَرٕنۍ, ژٕ مَژھان اَتھ کِہیٖنۍ, ژٕ وَنان گَرِ تہِ چھُو بیٚیہِ کَرُن, یہِ چھُنہٕ تہِ کینٛہہ. گوٚو أمِس أمۍ کوٚر نہر, کٔژ گٔے؟ زٕ. اَمہِ پَتہٕ گوٚو ہا, یہِ گوٚو حلق, مَس کاسہِ, کٔژ گٔے؟ صحیح چھا. اَمہِ پَتہٕ گوٚو تا, تا گوٚو طواف. طواف خٲطرٕ مگر طواف چھُنہٕ اَتہِ کَرُن کینٛہہ, طواف خٲطرٕ کوٚت پیٚیہِ أمِس وَسُن صحیح چھا کَتھ. گوٚو رَن ہَتھ تھٲیِو تُہۍ یاد, رَن ہَتھ, را نوٗن ہا, وُزَن گوٚو پَتہٕ برٛونٛٹھ. مطلب ہورٕ ٲسٕکھ کٔرمٕژ کٲم, أمِس اوس ہورٕ پونٛسہٕ بٔرمٕتۍ قۄربٲنی خٲطرٕ. بیٚیہِ تھٲیزیو یاد یہِ میٛٲنۍ کَتھ, کٲنٛسہِ تہِ پرٛایویٹ اِنسانَس دیٖزیو نہٕ پونٛسہٕ اَتھَس کٮ۪تھ قۄربٲنی ہُنٛد کینٛہہ کُنہِ تہِ حالتَس منٛز. یِم ٹھگ چھِ تَتہِ تہِ آسان, تۄہہِ ما گژھیو راے ییٚتہِ چھِ کابہٕ, ییٚتہِ چھِ ہُہ, ییٚتہِ چھِ یہِ, ییٚتہِ سَمکھن ٹھگ. تَتہِ چھِ ٹھگ ہَن اَصٕل پٲٹھۍ پونٛسہٕ, دٔپی ژےٚ ڈاے ہَتھ رِیال ژور ہَتھو بَجاے, ہَتھا ژورَن ہَتَن جُمعہ چھِ کَٹھ, ڈاے ہَتھ کَتہِ اَنہِ. کَتھ چھا سَمٕجھ یِوان؟ یہِ گژھِ اَصٕل پٲٹھۍ گورمٮ۪نٛٹَس کُن بَرٕنۍ اور تِمَن چھُ مُکمل آسان اِنتِظام پَنُن, تِم چھِ پَنٕنۍ پٲٹھۍ کَران. وۄنۍ زَن دیُت تِمو کانٛہہ ٹایمہ, وۄنۍ دِتُکھ کانٛہہ ٹایم, تِمو ٲس قۄربٲنی مِثال کے طور پَر ژھٕنمٕژ کٕنِتھ أمِس کٔرِتھ. أمِس اوسُکھ ووٚنمُت ژےٚ کَرو ییٚژِ بَجہِ, أمِس چھِ وٕنۍ مگر رٔمی کَرنَے, کیٛازِ اَتہِ چھِ بیٖڈ واریاہ, اَتہِ چھِ باسان أمِس بہٕ گوٚژھ نہٕ لَتہٕ مٔنٛڈ گژھُن. اَہن یہِ چھِ بُزرگ اِنسان, کَرِ کیٛاہ, تَتہِ چھِ جوان کھۄژان, بُزرگ سٕنٛز چھَنہٕ کَتھٕے. آز چھِ مگر توتہِ احتیاط واریاہ تِم کَران, تِم چھِ کَمنٕے کَمنٕے ترٛاوان. مگر وَنُن چھُ کہِ چھِ مُمکِن اَتھ ترتیٖب, اگر یہِ ترتیٖب گٔژھ تھاوٕنۍ, یعنی گۄڈٕ گوٚژھ گژھٕنۍ کَنہِ رَمی, پَتہٕ گوٚژھ گژھُن نہر قۄربٲنی, پَتہٕ گوٚژھ گژھُن حلق, چھا صحیح؟ وۄنۍ زَن گوٚو نہٕ یہِ زَن پھُٹ عُزرٕ سَپبہٕ, یعنی ژےٚ زَن ژھٕنہِ قۄربٲنی کٔرِتھ, ژےٚ چھِ وۄنۍ رٔمی کَرنَے. اَتھ فرمو روٚسمَس آو نَفر, دوٚپنَس مےٚ حظ کوٚر یِتھ پٲٹھۍ, یہِ حظ گوٚم گۄڈٕ, یہِ حظ گوٚم پَتہٕ, دوٚپنَس فَلا حرج, کانٛہہ پَرواے چھُنہٕ. ہورا بیٛاکھ, مےٚ حظ کوٚر یہِ تہٕ یہِ حظ چھُم کَران تَتھ, کانٛہہ پَرواے چھُنہٕ. اَمیُک مطلب کیٛاہ گوٚو؟ یَتھ چھِ آسان ترتیٖب اگر پھٕٹہِ عُزرٕ سَپبہٕ, پَر اگر ترتیٖب زورٕ گژھِ نہٕ پھٕٹراوٕنۍ کینٛہہ, مگر اگر عُزرٕ سَپبہٕ پھٕٹہِ, پَتہٕ چھِ دَپان أمِس, دَپان چھُ ہے مُفتی صٲبَن چھُ ووٚنمُت اگر ترتیٖب پھُٹ کھوٚتُے دَم, دَم بَجاے چھِ پَنُن پان ماران پَتہٕ کَتہِ. تۄہہِ چھا کَتھ سَمٕجھ یِوان؟ یہِ دَپان مےٚ پھٕٹیو ترتیٖب, بہٕ مارٕ پان, مےٚ گژھِ ہُپٲرۍ مَسلہٕ. گوٚو تہِ چیٖز چھُنہٕ دٮ۪ماغَس منٛز, اَتھ چھُ روٚسمُت ووٚنمُت فَلا حرج فَلا. ییٚتٮ۪ن رسوٗل سُنٛد وَنہِ کانٛہہ حرجی چھُنہٕ, کانٛہہ حرج, تَتہِ کُس بَنیٛا بیٛاکھ صحیح چھا. یہِ چھِ بِلکُل ویٚٹھ پوٗٹھ کَتھ. گوٚو وَنُن چھِ یِم کامہِ چھِ کَرنہِ اَتہِ, رٔمی رَن ہَتھ, رٔمی نہر قۄربٲنی, پَتہٕ کیٛاہ گوٚو حلق, کاشہِ مَس, ییٚتٮ۪ن کاشہِ مَس. اَکھ کَتھ گژھِ تھاوٕنۍ یاد, احرام چھِ پابنٛدی آسنا أمِس, احرام چھِ پابنٛدی آسنا أمِس. أمۍ کٔر رٔمی, أمۍ کوٚر نہر, أمۍ کوٚر حلق, مَس کوٚس, أمِس مۄکلیو فِلحال احرام چہِ پابنٛدی. کیٛاہ مۄکلے؟ حالانٛکہِ حدیٖث منٛز چھُ آمُت, رسوٗل فرمو ییٚمۍ رٔمی کٔر سُہ گوٚو حلال. کیٛاہ گوٚو؟ مگر اَکھ چیٖز گژھِ یاد تھاوُن, اَتٮ۪ن بیٚیہِ وَنہٕ بہٕ, ییٚمہِ ساتہٕ رٔمی کَرِ, نہر کَرِ, یِم حلق, یہِ کیٛاہ یِم ترٛےٚ چیٖز چھِنا, کٕم یِم گۄڈنِکۍ ترٛےٚ چیٖز, رٔمی کٔنۍ چَلاوٕنۍ, نہر قۄربٲنی, بیٚیہِ مَس کاسُن. ییٚمہِ ساتہٕ یِم چیٖز کَرِ, اگر رٔمی یٲژ تٔمۍ کٔرمٕژ آسہِ وٕنۍ, یہِ گوٚو پَزے حلال, یعنی احرام چو پابنٛدیو منٛز درٛاو یہِ نٮ۪بر. کیٛاہ درٛاو یہِ؟ مگر خانٛدارٮ۪ن چھَنہٕ وٕنہِ أمِس حلال کیٚنٛہہ, خانٛدارٮ۪ن چھِ أمِس حلال. اگر یِمو کامیو برٛونٛٹھ, کَمو کامیو برٛونٛٹھ, رٔمی نہر اَمہِ برٛونٛٹھٕے اگر کانٛہہ, حالانٛکہِ یہِ چھُنہٕ مُمکِن کیٚنٛہہ, کیٛازِ اِنسان آسان یوٗتاہ سَفر دوٗرِ گوٚمُت, یہِ دَپان مےٚ گوٚژھ حج گژھُن, باقٕے چیٖز گژھُن, مَرٕ چھُ بَنان, مَسلہٕ چھُ, یوٚتُے نہٕ مَسلہٕ چھُ. گوٚو یُس سُہ بٲژَس قریٖب گژھُن چھُ, حاجت پوٗرٕ کَرُن چھُ, اگر یِمو کامیو برٛونٛٹھ أمۍ سُہ چیٖز کوٚر, حج مۄکلیو. کیٛاہ مۄکلیو؟ اگر ییٚمہِ رٔمی پَتہٕ, البتہ بہتر گوٚو اگر اِنسانَن آسہِ نہر تہٕ حلق تہِ کوٚرمُت, مگر اگر رٔمی پَتہٕ أمۍ کوٚر تہِ,
کہ یہ گو پنس بٲژس قریب حج مکلیو نہ ہُتھ ونان چھُ گۄڈنیُک تحلل الاول یعنی گۄڈنیُک حلال گژھُن کیا ونان گۄڈنیُک حلال گژھُن کر گژھان چھُ یہِ رمی پتہ حسابن ہُہ دِژمُت اگر وۄنۍ زیادٕ مانو افضل چلو ہلکہٕ پتہٕ مس کاسنہٕ پتہٕ ٹھیٖک چھا مس کاسنہٕ پتہٕ مانو تہِ مگر یوٚتُے نہٕ یہِ طواف کرِ توٚتُے گژھِ نہٕ یہِ مُکمل حلال کینٛہہ تتھ چھِ ونان دوٚیِم حلال گژھُن سُہ گوٚو گۄڈنِکۍ یِمو چیٖزو سۭتۍ گوٚو یہِ احرام چو پابندیو منٛز نٮ۪بر أمۍ لٲگۍ پنٕنۍ پلوٕ ہن أمۍ کوٚر سرٛان ہن مِثال کے طور پر أمۍ منٛز خوشبوٗ یا باقٕے چیٖز کوٚرُن یہِ أمِس چھُنہٕ کانٛہہ پرواے وۄنۍ کِہینۍ صحیح چھا سُنت چھِ تی گوٚو یہِ کرِ خوشبوٗ تہِ مَتھِ یہِ گوٚو مگر یُتھُے یہِ طواف سپدایہِ یہِ گژھِ مُکمل حلال کیاہ گژھِ یعنی أمۍ سٕنٛدِ خٲطرٕ گٔے ازدٕ وٲجی زندگی تہِ حلال کیاہ گٔے تۄہہِ چھا تران فِکرِ ییٚمی کتھ گوٚو گۄڈنیُک حلال گژھُن گوٚو اکھ یہِ اگر یِمو کامیو برونٛٹھ گوٚو تہِ مسلہٕ تیٚلہِ گوٚو حج مۄکلیو صحیح چھا اگر ییٚمہِ رمی پتہٕ یا وَنو ہلکہٕ پتہٕ ٹھیٖک امہِ پتہٕ اگر زن کانٛہہ چیٖز تیُتھ گوٚو تتھ کیاہ وَنو أسۍ تتھ لگہِ دم یعنی تتھ پیٚیہِ جانور قۄربان دیُن مگر حج چلہِ صحیح چھا طواف سۭتۍ گژھِ مُکمل طور حلال اوٚتن چھا تران فِکری وٕچھتو تُہۍ یِم تھٲیتو پنٕنہِ یاد یہِ رنحت امہِ سۭتۍ روزِ تۄہہِ ؤلۍ یاد یہِ رنحت گوٚو یُس یہِ دہ ذی الحجہ مِناہَس منٛز چھِ آفتاب طلوع گژھنہٕ پتہٕ گژھِ کَنٮ۪ن ہُنٛد کیاہ یعنی چلاوُن شروٗع مگر توٚر اَسہِ فِکرِ کہِ آفتاب کھسنہٕ پتہٕ مگر کَتھ یِژھ پِلرَس گۄڈنِکِس نہٕ کِہیٖنۍ دوٚیمِس نہٕ کِہیٖنۍ ترٛیٚیِمِس لاسٹَس اور تُہۍ وٕچھِو تَتہِ گۄڈنِکِس آسہِ نہٕ کٕہٕنۍ چلاوان تۄہہِ تَرِ پانَے فِکرِ ہُہ ییٚتہِ نَے چھُنہٕ چلاوٲنی کانٛہہ گوٚو تہِ تَرِ تۄہہِ پانَے فِکرِ یہِ چھِ ترٛیٚیِمِس لاسٹہٕ کِس اَتھ چلاوُن تُہۍ چھِ چلاوان یِم کَنہِ اور ہر کَنہِ پھٔلِس تلبیا ووٚن اَسہِ تلبیا گوٚو اَمے ساتہٕ بنٛد صحیح چھا کَنہِ چلاونہِ شروٗع چلان اللہ اکبر دِتِم سَتھ پھٔلۍ دٔرِتھ اور تَمہِ پَتہٕ وٕچھان چھِ أسۍ طواف برونٛٹھ چھِ جان اِنسان چھُ پنٛنٮ۪ن پَلوَن منٛز صحیح چھا یہِ چھِ پنٛنٮ۪ن پَلوَن منٛز طواف برونٛٹھ جان اِنسان مَتھِ خوشبوٗ پانَس کیٛاہ مَتھِ کیٛازِ سُہ چھُ رسول اللہ نِش سُنت سۭتۍ ثٲبِت اور اَمہِ پَتہٕ ووٚتھ یہِ کَرنہِ طواف یہِ طواف کوٚر کوٚت وَسہِ یہِ کَرنہِ ٹھیٖک چھا یہِ طواف وَسہِ یہِ کَرنہِ اَتھ چھُنہٕ پَرواے کینٛہہ یہِ ووٚتھ وۄنۍ طواف کَرنہِ طواف توٚر فِکرِ وۄنۍ طواف کِتھ پٲٹھۍ چھُ کَرُن صحیح چھا مگر فرق چھِ وٕچھُن یہِ موٚہرِم کِہیٖنۍ یہِ کَتھ منٛز چھُ پنٛنٮ۪ن پَلوَن منٛز گوٚو اِجتِبا تہِ چھُنہٕ کِہیٖنۍ رَمَل تہِ چھَنہٕ کِہیٖنۍ رَمَل تہِ چھَنہٕ چھُنہ بَنان یہِ بال لاگہِ ہے بیٚیہِ رَمَل کَرٕنۍ نہ سُہ اوس صرف یِنہٕ وِزِ یِتھُے أسۍ آیے اورٕ صحیح چھا کوٚر أمۍ پَنٕنۍ طواف تِتھٕے پٲٹھۍ برابر یِتھ پٲٹھۍ کَران ٲسۍ پَتہٕ پٔرِم طواف چھِ کیٛاہ زٕ رکعت نٮ۪ماز صحیح چھا اوتُے طواف چھِ کانٛہہ تہِ نفل ٲسۍتَن حجُک ٲسۍتَن عُمرُک ٲسۍتَن تَتھ ووٚن مےٚ زٕ رکعت سۭتۍ صحیح چھا گوٚو اَمہِ پَتہٕ یُتھُے یہِ زٕ رکعت پَرِ گوٚو اَمہِ طواف چھِ اَمہِ پَتہٕ چھِ پَتہٕے پَتہٕ یعنی أسۍ وٕچھان چھِ زَم زَمُک چیُن چھُ یِتھٕے پٲٹھۍ وٕچھان چھِ أسۍ یہِ کَتھ بیٛاکھ چیٖز تہِ سُہ گوٚو ییٚمہِ ساتہٕ وۄنۍ طواف کوٚر حجُک کیٛاہ کوٚر طواف کوٚر اَتھ چھِ وَنان طواف الزِیارہ یا طواف الافاضہ کیٛاہ چھِ وَنان اَتھ طواف الافاضہ یا طواف الزِیارہ تُہۍ تھٲیِو کٲشِرۍ پٲٹھۍ مۄٹٮ۪ن الفاظن منٛز یاد حجُک طواف کیٛاہ تھٲیِو یاد ناو چاہے ہُوَن حظ چاہے یِوَن حظ اَصلی کیٛاہ چھِ یہِ اَصلی چھِ یہِ حجُک طواف صحیح چھا گوٚو یہِ چھِ وٕچھان أسۍ یہِ حجُک طواف حجہِ طواف پَتہٕ کیٛاہ وٕچھِو تُہۍ ییٚمہِ ساتہٕ یِم زٕ رکعت تہِ سَپدایہِ یِمو دۄیو رکعتو پَتہٕ چھِ سَنو أسۍ بیٚیہِ ٲدۍ اگر اَسہِ نقشہٕ یاد آسہِ یہِ کعبہٕ کعبَس چھا حجرہ اسود یَتھ کوٗنَس منٛز ییٚتٮ۪ن چھا دَرواز یُس یہِ مٔنٛزِم جاے چھِ کَتھ حجرہ اسودَس تہٕ دَروازَس درمیان یِم چھِ تقریٖباً شےٚ فُٹ سَتھ فُٹ کٔژ فُٹ اَتھ چھِ وَنان وۄنۍ مُلتزِم کیٛاہ وَنان ییٚلہِ زٕ رکعت وۄنۍ طواف چھِ مۄکلایہِ کَمیُک حجُک طواف اَمہِ پَتہٕ اوس رسول صلی اللہ علیہ وسلم کَران کٲم تِم کیٛاہ سا ٲسۍ یِوان یَتھ جایہِ کیٛاہ ٲسۍ یِوان اَکھ ٲسۍ پَنُن سیُن رَلاوان اَتھ سۭتۍ اَتھ جایہِ سۭتۍ کعبَس سۭتۍ بیٚیہِ پَنٕنۍ اَتھٕ بیٚیہِ ٲسۍ رَلاوان کہِ یہِ روکھ بہٕ تہِ ژٕ بہٕ تہِ روک اَتٮ۪ن ٲسۍ یہِ روکھ یعنی اَتٮ۪ن اَتھ سۭتۍ رَلاوان اَتھ اگر آو موقعہٕ تہٕ ٹھیٖک اَتہِ چھُنہٕ موقعے زَن آو نہٕ کِہیٖنۍ اِنسان گژھِ نہٕ پریشان گژھُن یہِ چھُنہٕ حج گوٚو وٲجِباتو منٛز کانٛہہ چیٖز کینٛہہ یہِ چھُ سُنت اگر آو موقعہٕ تہٕ آو موقعہٕ ییٚلہِ نہٕ آو موقعہٕ تہٕ چھا صحیح واریاہ حٲج چھُکھ تُہۍ تِم تہِ بُزرگ تِمن چھُنہٕ بوستہٕ یِوان دِنہٕ کینٛہہ بِلکُل چھِ جوانَس واتان مرنٕچ حالت وٕچھن کَتھے اَصلی ما اوس جنٛگ جنٛگ کَرٕنۍ مگر کَرو کیٛاہ اَتہِ چھِ وُہے نَفر تہِ آسان لَمان اَکھ تہِ دَپان بہٕ تہِ کَرٕ ہا بیٛاکھ اَتہِ گژھان تیُتھ جوٚم گۄڈٕ اِنسان اگر اَتھ منٛز ژاو باسے چھِ اَژُن آسان سَہل نیران چھُنہٕ یورٕ یعنی اللہ تعالیٰ بَچٲیِن کُنہِ ساتہٕ چھُ واریاہ مُشکِلات تہِ گژھان اِنسان گژھِ پَنُن وارٕ وٕچھُن کُنہِ ساتہٕ چھِ آسان بیٖڈ کَم أتۍ کوٚر آرام سان بوس ووس کانٛہہ یہِ کٔر نہٕ ٹرٛاے گۄڈَے کَرِ پَتہٕ کُنہِ ساتہٕ تۄہہِ آیا مےٚ کَتھ سَمٕجھ یہِ چھِ تحمُل یہِ چھِ صبر اَتھ چھِ وَنان یعنی اَتھ چھِ وَنان یُس زَن یہِ مُلتزِم چھُ اَتھ جایہِ وَنان یہِ توٚرُو تۄہہِ پھِرِ جاے کُس چھُ وٕنۍ صحیح چھا بِلکُل یعنی ییٚمہِ ساتہٕ نقشہٕ پَتہ آسہِ یہِ لَگہِ تۄہہِ بِلکُل پَتہ
ییٚمہِ ساتہٕ وۄنۍ أسۍ وٕچھان چھِ یعنی یُس یہِ طواف زِیارہ یعنی حجُک طواف یا طواف الافاضہ وَنو أسۍ اَتھ یعنی یہِ تہِ کوٚر اَمہِ پَتہٕ وٕچھان چھِ أسۍ یہِ کَتھ پَتہٕ گوٚو أسۍ تہِ سُہ زَمزَم چیوٚن باقٕے چیٖز سُہ گوٚو أسۍ تہِ اَمہِ سۭتۍ چھُ یُتھُے أمۍ یہِ مۄکلو اَمہِ پَتہٕ کھَسہِ یہِ بیٚیہِ واپَس کوٚت مِنا صفا صفا پَرواے چھُ أمِس کَرُن صحیح چلو وٕچھِو تُہۍ ییٚلہِ طواف کوٚر زٕ رکعت پَتہٕ گوٚو مُلتزِم پَتہٕ چون آبِ زَمزَم پَتہٕ کَرِ یہِ بیٚیہِ صفا مَروا کیٛاہ کَرِ تِتھٕے پٲٹھۍ یِتھ پٲٹھۍ أمۍ گۄڈنِچ لَٹہِ کٕہٕنۍ فرق نہٕ بِلکُل مطلب وٕنکیٚنَس چھا بغٲر احرامٕے یہِ وٕنکیٚنَس چھِ یہِ طوافَس منٛز تہِ بغٲر احرامٕے وٕنکیٚنَس چھِ یہِ صحیح منٛز تہِ بغٲر احرام صحیح چھا برابر تِتھٕے پٲٹھۍ یِتھ پٲٹھۍ أسۍ ووٚنہو تٔمۍ کھسہِ صفاہَس پٮ۪ٹھ پَتہٕ پَرِ یِم الفاظ پَتہٕ کَرِ دعا پَتہٕ وَسہِ بیٚیہِ پَتہٕ دورِ بیٚیہِ ہُتھ جایہِ ہاں پَتہٕ یی بیٚیہِ سَتھ چَکَر مۄکلٲو أمۍ کٔرِتھ گوٚو طواف تہِ کوٚر أمۍ بیٚیہِ کیٛاہ کٔر أمۍ کٔر سعی تہِ سعی تہٕ طواف کَرنہٕ پَتہٕ کھوٚت یہِ بیٚیہِ کیٛاہ مِنا اگر نہٕ وۄنۍ اَمہِ دۄہ ہیوٚک ؤسِتھ کِہیٖنۍ مُمکِن چھُ بیٚکہِ دۄہ وَسہِ پَرواے چھُنہٕ پَرواے چھُنہٕ کینٛہہ ٹایم چھا اَتھ وٕنہِ کَتھ اَتھ طوافَس طواف کَرِ سعی کَرِ اَتھ چھُ وٕنہِ ٹایم مگر ییٖژ ہن چھِ یہِ طواف چھُ تھاوُن یاد یہِ چھِ یعنی لازِم کیٛاہ چھِ اَمہِ وَرٲے چَلہِ نہٕ حج اَمہِ وَرٲے چَلہِ نہٕ حج کینٛہہ اَتھ تہِ چھُ تھاوُن ہٮ۪س کیٛاہ چھُ تھاوُن البتہ اَتھ چھُ وقوٗفہِ عرفات نِش فرق اگر وقوٗفہِ عرفات آو نہٕ ٹایمَس منٛز کِہیٖنۍ حج آو نہٕ اگر یہِ طواف آو نہٕ ٹایمَس منٛز کِہیٖنۍ اَتھ چھُنہٕ پَرواے وٕنہِ کینٛہہ وٕنہِ چھِ حٲج اَتی کَر اگر حجُک ٹایم تُرٛواہ مۄکلیومُت تہِ آسہِ صحیح چھا پَتہٕ تہِ آسہِ تٔمِس تہِ وٕنہِ ما گوٚو یہِ گَرٕ أمِس چھُ یعنی یہِ ہیٚکہِ طواف اَتھ چھُ گُنجٲیِش ہُتھ چھَنہٕ گُنجٲیِش مگر ہُہ گُنجٲیِش چھَس نہٕ کینٛہہ اگر یہِ گَرٕ تہِ آسہِ نا گوٚمُت کوٚت آسہِ گوٚمُت مطلب أمۍ کوٚر نہٕ طواف کِہیٖنۍ طواف زیارا یہِ زَن آسہِ گَرٕ گوٚمُت أمِس چھُ توتہِ تَتہِ پٮ۪ٹھ بیٚیہِ ژَٹُن ٹِکَٹ یُن واپَس تہٕ کَرُن چھُس مگر یہِ طواف کُس چھوٗٹ چھَس نہٕ گوٚو تَوَے چھِ حالانکہِ یہِ چھُنہٕ مِس کٲنٛسہِ گژھان مگر پَتہ گژھِ مَسلہٕ پنٛنہِ جایہِ آسُن ہاں آ فِلحال چھُنہ کوٚرمُت اَسہِ فِلحال چھِ اَسہِ 10 ذُلحِجہ ٹھیٖک چھا وۄنۍ کھوٚت یہِ واپَس وۄنۍ چھِ گُزاران راتھ کَتہِ صحیح چھُنا یعنی عیٖد ہُنٛد دۄہٕے چھِ یہِ آو واپَس یہِ آو مِناہَس منٛز ییٚلہِ یہِ مِناہَس منٛز آو وۄنۍ گژھِ یاد تھاوُن ییٚمہِ ساتہٕ أسۍ گۄڈٕ اورٕ آیے گۄڈنِکۍ دۄہ 8 ذُلحِجہ أسۍ آیے مِناہَس منٛز سُہ اوس سُنت تَتہِ راتھ گُزارٕنۍ کیٛاہ ٲس مگر یُس وۄنۍ مِناہَس منٛز راتہٕ گُزارنہِ چھِ یِم چھِ وٲجِب ہورٕ یِنٕچ نہٕ کینٛہہ یہِ چھُ وۄنۍ یُن تَیا کَتھ سَمٕجھ وۄنۍ چھِ یہِ یعنی کٔہِم بٔہِم تُرٛوہِم یِم راتہٕ چھِ اَسہِ گُزارنہِ کیٛاہ سِوایہِ اگر کٲنٛسہِ عُذُر اوس عُذُر کیٛاہ مطلب گوٚو یہِ ووٚتھ یورٕ طواف کَرنہِ کیٛاہ ووٚتھ 10 ذُلحِجہ اَتہِ گوٚو یوٗت لیٹ روزُن 3 بَجے صحیح چھِ کَرٕنۍ طواف چھِ کَرُن اَتھ لوٚگ ٹایم بیٖڈ چھِ اَتہِ تۄہہِ کیٛاہ کَتھ سَمٕجھ اَتہِ مۄکلے راتھٕے أمِس کَتہِ ٲس یہِ راتھ گُزارٕنۍ أمِس کَمہِ سببہٕ پھوٗٹ یہِ راتھ اَتہِ گُزارٕنۍ اَتھ چھُنہٕ کٕہٕنۍ پَرواے اَتھ چھُنہٕ کانٛہہ وٲجِب اَتھ لَگہٕ چھُنہٕ کانٛہہ چیٖز چھُنہٕ کینٛہہ اوس یہِ وٲجِب مگر اگر اَتھ یہِ چیٖز گوٚو کانٛہہ یعنی اِنسانَس تیُتھ چیٖز گوٚو چھِ بَنان یِم چیٖز چھِ گژھان تَتہِ گوٚو یہِ چیٖز اگر گوٚو پَرواے چھُنہٕ بَرُن مگر یہِ چھِ تارُن کوٗشِش چھِ پوٗرٕ کَرٕنۍ کہِ بہٕ گوٚژھ راتھ گُزارُن کَتہِ بہٕ گوٚژھ مِناہَس منٛز گُزارُن یِم رٲژ چھا ٹھیٖک 10 ذُلحِجہ کوٚر أمۍ وۄنۍ کٔژِم یُتھُے راتھ یُتھُے مغرب گژھِ اَتہِ وٕچھ راتھ گُزاران یہِ چھِ 10 ذُلحِجِچ راتھ صحیح چھا چھا 10 ذُلحِجِچ راتھ ہُہ کامہِ ہُنٛد مۄکلٲو یہِ چھُ مُکمل وَ حلال صحیح چھا پنٛنٮ۪ن آرامَس منٛز پنٛنٮ۪ن پَلو منٛز بِلکُل ٹھیٖک پٲٹھۍ چھِ یہِ اَمہِ پَتہٕ کَرِ یُس یہِ 10 ذُلحِجہ چھِ أمِس چھُ وۄنۍ اَکھ چھِ یہِ راتہٕ گُزاران اَتہِ بیٚیہِ چھِ أمِس وۄنۍ کَنہِ چَلاوٕنۍ کیٛاہ چھَس چَلاوٕنۍ أمِس چھِ صرف ہُم کامہِ مۄکلے أمِس کیٛاہ چھِ چَلاونہِ وۄنۍ یُس 10 ذُلحِجہ عیٖد ہُنٛد دۄہ اوس کَنہِ چَلاونُک ٹایم کَر گٔیا شروٗع آفتاب کھَسنہٕ آز چھِنہٕ آفتاب کھَسنہٕ پَتہٕ کینٛہہ آز چھُ ظُہر ٹایم ییٚلہِ شروٗع گژھِ وۄنۍ کیٛاہ تھوٚو یاد اَتہِ گٔے فرق عیٖد ہِنٛدۍ دۄہ چَلایے أسۍ آفتاب کھَسنہٕ پَتَے گٔیا شروٗع آز کَر گژھِ شروٗع تَوَے وٕچھِو تُہۍ آز آسہِ نہٕ کٕہٕنۍ چَلاوان ظہرَس تِم ٹایم ژٕ زَن دَپَکھ ہے اَتہِ چھَنہٕ بیٖڈٕے کینٛہہ وَلہٕ بہٕ گژھٕ آفتاب کھَسنہٕ نہ آفتاب کھَسنہٕ اوس اوسُے ژےٚ صرف کَرٕ آفتاب کھَسنہٕ پَتہٕ کَمہِ دۄہ کَرُن 10 ذُلحِجہ عیٖد ہِنٛدۍ دۄہ یُس وۄنۍ کٔہِم ژےٚ چھی 10 ذُلحِجہ اَمہِ دۄہ کُس ٹایم گژھی ژےٚ کَنٮ۪ن سٹاٹ یُتھُے ظہر گژھِ سٹاٹ ژےٚ چھی کَنہِ چَلاو صحیح چھو تُہۍ وٕچھتووُ تُہۍ اَتٮ۪ن یہِ ٹایمَس آیا فرق یہِ 10 ذُلحِجہ گوٚو ٹایم آفتاب کھَسنہٕ پَتہٕ کَنٮ۪ن پھٔلۍ چَلاونہٕ شروٗع بیٚیہِ أکسٕے چَلاوُن پِلرَس صحیح چھا لاسٹ کِس تہٕ ییٚمہِ ساتہٕ وۄنۍ 10 ذُلحِجہ چھُ اَمہِ ساتہٕ گژھِ ظہر کہِ ٹایمہٕ گژھِ وۄنۍ کَنہِ پھٔلۍ چَلاونُک اَمہِ ساتہٕ یُتھُے یہِ چھُنا وۄنۍ مِناہَس منٛزٕے أمِس چھُنہٕ وۄنۍ مُزدلِفاہَس عرفاتَس سۭتۍ بیٛاکھ چیٖز چھُ مُمکِن تُہۍ زَن ٲسِو تُہۍ کھٔسِو پنٛنِس ٹٮ۪نٛٹَس منٛز کیٛاہ کھٔسِو صحیح چھا تُہۍ چھُو وٕچھان کہِ ہے بہٕ ہَسا چھُس ٹٮ۪نٛٹَس منٛز مگر ٹٮ۪نٛٹ میون چھُ مُزدلِفاہَس منٛز مےٚ اوس مِناہَس منٛز راتھ گُزارٕنۍ تۄہہِ چھُ مُزدلِفاہَس منٛز تھوٚمُت تۄہہِ چھا کَتھ یِوان سَمٕجھ حٲج گژھِ نا پریشان تہٕ مےٚ ٲس راتھ گُزارٕنۍ کَتہِ
صحیح چھا اتھ چھ وٕنکیٚنس تتہِ علماو اجتہاد کٔرتھ کٔرمٕژ کٲم مُزدلفہُک اکھ حصہٕ کٔدلہٕ یُکُن یُکُن تتہِ چھُ اکھ فلے اوور تٔمۍ یُکُن یُکُن مونمُت کہِ اتھ منٛز تہِ ہیٚکوکھ ہٲج تھٲوِتھ گوٚو بونڈری سۭتۍ گژھِ نہٕ پریشان مارِ نہ پان دَپہِ ہے مےٚ گُزارن چھِ مےٚ نظمُت بہٕ کَتہِ چھُس مُزدلفس منٛز تۄہہِ چھا کَتھ یِوان سَمجھ یِتھِس گژھِ نہٕ اِنسان پریشان گژھُن کیٚنٛہہ تِم عٲلِم یِم تَتِکۍ چھِ تِم چھِنہٕ تُہُنٛد حج ختم یعنی خراب کرنہٕ خٲطرٕ یعنی کیٚنٛہہ تِمن چھِ پاے اَسہِ کیاہ چھُ تۄہہِ آیا کَتھ سَمجھ یہِ ؤنِم اَمہِ موٗجوٗب کُنہِ ساتہٕ اَکثر چھِ یہِ گژھان یورٕکۍ حٲج آسان دوٗر پَتہٕ آسان مُزدلفس دَپان یہِ کیاہ دٔلیٖل گٔیہِ تۄہہِ چھُ مانُن کہِ اگر بہٕ مِنا تھوس اَتٮ۪ن مُجراہ بہٕ چھُس کَتہِ بہٕ چھُس تۄہہِ چھُو مانُن یہِ پَنٕنہِ جایہِ ٹھیٖک چھا بہرحال گوٚو ییٚتٮ۪ن وٕچھان چھِ یُتھُے وۄنۍ ظہر وِزِ گوٚو کَنہِ پھٔلۍ چَلاونُک ٹایم سٹاٹ صحیح چھا اَمہِ دۄہ چَلاوو أسۍ یَتھ تہِ سَتھ پھٔلۍ اللہُ اکبر اللہُ اکبر چلٲے أمۍ کَتھ گۄڈنِکِس تہِ سَتھ پھٔلۍ یِتھُے گۄڈنِک کَمہِ اَنٛد کٔرِو تُہۍ کوٗشِش چَلاونٕچ ییٚمہِ اَنٛد کیٛازِ تۄہہِ یِتھُے ییٚمہِ اَنٛد یِیِو تُہۍ کھوورا پاس گٔژھِو تۄہہِ کعبَس کُن دٔچھُن گژھیو تۄہہِ مِنا کُن صحیح چھا اگر وۄنۍ یَپٲرۍ تہِ کانٛہہ آو پَرواے چھُنہٕ گوٚو یِتھُے أمۍ سَتھ پھٔلِتھ چَلٲے یہِ کَتٮ۪ن ٹھٔہرِ أمِس چھِنہ یہِ چَلٲے نہ سَتھ پھٔلۍ سونتہٕ مُطٲبِق گژھِ وۄنۍ ییٚتٮ۪ن یہِ کھڑا یَتھ چھِ واریاہ جاے یورٕ آسان اَتٮ۪ن کَرِ یہِ بیٚیہِ کعبَس کُن رُخ کعبہٕ کوکُن چھُ ہو کہِ ہُپٲرۍ چھا ٹھیٖک اُکُنُے یَپٲرۍ کٔژِ پٮ۪ٹھ یہِ پَکان چھُ اَپٲری چھُ کعبہٕ چھا کَرِ یہِ دُعا سٮ۪ٹھاہ ییٖژاہ أمِس کوٗشِش کَرِ کَتھ گۄڈنِکِس پِلرَس کَنہِ چَلاونہٕ پَتہٕ کوٚر أمۍ دعا آو یہِ دوٚیمِس پِلرَس نِش بیٚیہِ سَتھ پھٔلۍ اللہُ اکبر اللہُ اکبر چھا ٹھیٖک چَلٲے أمۍ سَتھ پھٔلۍ صحیح چھا اَمہِ پَتہٕ کٔر أمۍ کٲم بیٚیہِ ووت یہِ ییٚتٮ۪ن بیٚیہِ دُعا اَمہِ پَتہٕ کٔر أمۍ کٲم ترٛیٚیِمِس پِلرَس چَلٲے أمۍ کٔژ پھٔلۍ اَمہِ پَتہٕ نہٕ دُعا کیٚنٛہہ صحیح چھا گوٚو چَلٲے أمۍ تیٚلہِ کٔہمہِ تہِ کٔژَن پھَلٮ۪ن چَلٲے کٔژَن پِلرَن چَلٲے أمۍ ترٛٮ۪نوٕے سات ترٛےٚ گٔے اَکوُہ اَکوُہ پھٔلۍ آیا گوٚو یِم چھِ اَسہِ سَتھ چَلٲمٕتۍ جمع کَروس بیٚیہِ اَکوُہ صحیح چھا کٔہمہِ چَلو اَسہِ ٹھیٖک چھا کٔہمہِ تٲریٖخ چَلٲے أسۍ بیٚیہِ اَکوُہ مگر فرق ٲسوٕ ہُمہِ دۄہ اوس آفتاب کھَسنہٕ پَتہٕ عیٖز ہِنٛدۍ دۄہ ییٚمہِ دۄہ چھُ وۄنۍ ظہر کہِ ٹایم شروٗع گژھنہٕ پَتہٕ صحیح چھا تُہۍ اَمہِ پَتہٕ گژھان چھِ کٲم اَمہِ پَتہٕ چھِ وۄنۍ گُزار أمۍ بیٚیہِ راتھ اَتی یہِ چھِ راتھ گُزاران چھِ یہِ کُس ہِش راتھ گُزاران چھِ وۄنۍ بہہ ذِل ہِچ کیٛازِ گۄڈٕ چھِ یِوان راتھ پَتہٕ چھِ یِوان دۄہ ٹھیٖک چھا أمۍ گُزٲر بہہ ذِل ہِچ راتھ بیٚیہِ اَتی اَمہِ پَتہٕ کٔر أمۍ کٲم بیٚیہِ کَرِ یہِ بہہ ذِل ہِجا تَمہِ دۄہ چَلایہِ بیٚیہِ یِتھَے پٲٹھۍ کٔژ پھٔلۍ بیٚیہِ اَکوُہ پھٔلۍ سَتھ سَتھ تہٕ سَتھ صحیح چھا گوٚو أمۍ چَلٲے بیٚیہِ اَکوُہ یہِ اوس صرف عیٖز ہِنٛدۍ دۄہٕے یوت آفتاب کھَسنہٕ پَتہٕ باقٕیَن دۄہَن چھِ یہِ ظہر کہِ ٹایمہٕ پَتہٕ ییٚلہِ ظہر ٹایم سِٹاٹ گژھِ صحیح چھا تَواف چھُنا أمۍ سَپدومُت اگر کَرنَے آسٮ۪س یہِ ہیٚکہِ ؤسِتھ تور ٹھیٖک چھا اگر کَرنَے آسٮ۪س تَواف چھُنا مۄکلومُت سُہ چھُ مۄکلومُت حجُک تَواف سُہ چھُنہٕ فی دۄہ کَرُن کِہیٖنۍ ٹھیٖک چھا اوتُے یعنی سُہ چھُ اَکہِ لَٹہِ سُہ مۄکلو تَواف زِیارہ سُہ مۄکلو کٔرِتھ تَمہِ پَتہٕ صرف یہِ مِناہَس منٛز بِہِتھ راتہٕ گُزاران چھا صحیح کَتھ اَتہِ چھِ یہِ بیٚیہِ کَنہِ چَلاوان یِژٕے کٲم چھِنا أمِس گوٚو یہِ چھِ رمی کَران گوٚو بٔہمہِ یُتھُے وۄنۍ بٔہِم دۄہ چھُ چھُنا بٔہِم دۄہ أمۍ چَلٲے کَنہِ پھٔلۍ اگر اِنسانَس فِکرِ طور بہٕ کَرٕ پَنُن حج مُکمل أمِس پَزِ مغرب برونٛٹھَے برونٛٹھَے مِنا ترٛاو کیٛازِ اللہ تعالیٰ ہَن ووٚن فَمَن تَعَجَّلَ فِی یَوْمَیْنِ فَلَا اِثْمَ عَلَیْہِ ییٚمۍ جلدی کٔر دۄن دۄہَن منٛز پَرواے چھُ تَس چھُنہٕ کانٛہہ گۄناہ کینٛہہ وَمَن تَعَخَّرَ فَلَا اِثْمَ عَلَیْہِ لِمَنِ اتَّقَى یُس پرہیزگار چھِ اللہ تعالیٰ ہَن ووٚن کہِ اگر وۄنۍ أمۍ تَخیٖر کوٚر یعنی أمۍ کوٚر تُرٛہِم تہِ اَتی گُزورُن اللہ تعالیٰ وَنان تَتھ چھُنہٕ کانٛہہ پَرواے گوٚو یہِ چھِ اِنسانَس پَنٕنۍ مرضی صحیح چھا مگر یِتُے اوس تھاوُن یاد اگر وۄنۍ مغرب أمِس مِناسٕے منٛز گُزورُکھ تیٚلہِ چھِ یہِ راتَس أمِس أتی بِہُن صحیح چھا آ کٔہمہِ تہِ لٲے نہ اَسہِ اَکوُہ سَتھ سَتھ تہٕ سَتھ بٔہمہِ تہِ کٔژ لٲے اَسہِ اَکوُہ سَتھ سَتھ تہٕ سَتھ ٹھیٖک چھا اوتُے آ وٕچھِو تُہۍ یُس بٔہمے یوت اَتہِ بٔہمہِ دۄہ آسہِ تُرٛہٲیِم راتھ مغرب برونٛٹھٕے نیرِ کیٛاہ کَرِ یہِ تٔمۍ کٔژ پھٔلۍ چَلٲے اَکوُہ اَکوُہ گٔے دۄیہِ تٲجی سَتھ کٔژ گٔے کُنوَنٛزاہ دٔپِو تٔمۍ چَلٲے کُنوَنٛزاہ پھٔلۍ صحیح چھا اگر وۄنۍ کانٛہہ یُس زَن تُرٛہٲیِم ذِل حِجا چھِ اگر تٔمۍ راتھ اَتہِ گُزٲر کَتہِ گُزٲر أمۍ گُزٲر مِناہَس منٛز راتھ تیٚلہِ کَرِ یہِ کٲم تُرٛہٲیمہِ چَلایہِ بیٚیہِ ظہرٕ پَتہٕ صحیح چھا ظہرٕ پَتہٕ چَلایہِ بیٚیہِ اَکوُہ پھٔلۍ تیٚلہِ ییٚمۍ ہی حٲجَن ییٚمۍ تُرٛہٲیمہِ تہِ تَتہِ بیوٗٹھ تٔمۍ چَلٲے تیٚلہِ کُنوَنٛزاہ تہٕ اَکوُہ گٔے سَتَتھ پھٔلۍ یُس ہُہ بٔہمے درٛاو تٔمۍ کٔژ چَلٲے ہُمۍ سُنٛد حج تہِ بِلکُل دُرُست ہُمۍ سُنٛد حج تہِ بِلکُل دُرُست یہِ گژھِ نہٕ وَنُن ہُمِس ہے بہٕ چھُسے اَفضل ہُوَنس بہٕ چھُسے اَفضل کٕہٕنۍ چھُنہٕ اَفضل اللہ تعالیٰ ووٚن آ سَتھ ترٛےٚ أکِس بِلکُل صحیح چھا گۄڈنٮ۪تھ تورا فِکرِ اوتُے نی گوٚو یہِ چھِ چَلاوان وۄنۍ أمۍ چَلٲے أمۍ کَنہِ پھٔلۍ ییٖتیٛاہ چَلٲیِن گُزٲرٕن یِتھ پٲٹھۍ راتھ اَتھ گژھِ یاد تھاوُن
أمس أوس نا زور پر ٹائم سٹارٹ گژھان أمس زن گو کن وقت یہ چیز کہ مثلاً أمس گو یہ چیز کہ أمس پہ رات کس چلاؤن اتس مغرب تہ گومت ات چھ پرواہ کی یاد گھ تاؤن اگر ات دہ یہ گو کن جائے رو نفر یہ رو اس کہم کس میں رو یہ چھ اتھی لگان یہ لوگ اس بہم یا تروہم لوگ اس ات کیا لوگ یہ دپان مے کن چلاؤن کیا چھ دپوس کہیں چھ چلاؤ گڈ یم دہ چھ پتہ چلاؤ یم دہ چھ پتہ چلاؤ یم دہ چھ تشا کتھ رپی چاہے دہل انم چلاؤن کوشش کرن زہر پتہ چلاؤن دہل زن آئی چلان راتلی چلائن اگر وہ ات آن موقع کھانا تیت قصہ گو یہ رو کھانا کی حالانکہ گسان چھ مر چھ بنا پتہ برابر یہ پھل کرنی یت پہ امس کرنی اس آ مثلاً وچو تھی وچو تھی امس نا امس اس نا امس زون کہیں میں چلاومت کہیں صحیح چھا گو امس اس اکو پھل چلاو ماشن چلاومت یہ ووت بہم ام چلائے گڈ کہیں میں اکو پت چلائے بہم کی اکو صحیح چھا صحیح چھا ہوتی ہاں آ دہی میں یو چھ سات پھل چلاون توے چھ تم ایکسی پھل رس چلاون صحیح چھا آ باقی دو ترن منی ترن منی چلاونے اکو اکو پھل ٹھیک چھا ہوتی تی ون میں گڈ کرم رمی پتہ کرم قربانی پتہ کر حلق پتہ کاش مس اوتن چھا صحیح گو ات من کہیں کنفیوژن ات من کہیں پریشانی یعنی انسان دپ ہوت کیا گو یت کیا گو چھا بنا کن نہ اگر وہ کن سات کھان بزرگ اس سہ ہوں کرتھ کی تمس ہکتھ سہ گو بیمار چھا تیل گھن گوڈ پن کن لائن پت گھن تسن کن لائن چھا صحیح وچو تھی احتیاط تھن علاوہ پرواہ چھ کی ٹھیک چھا ہوتی وچو تھی ات پہ حج گھان مکمل صحیح چھا وچ روزان بیاکھ اکھ کتھ ون چھ روزان بیاکھ اکھ کتھ کیا روزان چھ کتھ کت چھ روزان یہ کہ یم سات وہ تہہ پن گھر کن نیرن آس یعنی تہ چھو ات مسجد حرام تراؤن تہ چھو نیرن پن گھر کن تس کرن طواف الوداع کیا کرن الوداعی طواف اس کرن چھ صحیح چھا ہوتی اکھ چیز تھاون یاد یہ تھزو ذہنن من اس عمرہ من طواف کور تک کور طواف تہ زرکات تہ بی صحیح تہ پوز چھا اس حجس من کور تک تر برابر طواف تہ کور زرکات تہ صحیح تہ چھا ام اپور چھ ات کنے طوافس صحیح ست کی صحیح چھا گو اگر تہ کھان ون طواف الوداع کر تہ کیا تیل خالی کر طواف بی کیا زرکات نماز بس صحیح چھا تک چھ صحیح وی یہ آیا تین دماغس من نفل طواف کرو تھی کن سات بنا ٹور ٹور پانچ پانچ کران لوگ مطلب یوتہ خوش کر تیوت کر تک ثواب اس نفل طواف کر تک مجھ خالی تھونے یاد طواف رمل شمل کان چیز نی چھا نارمل پن یعنی طواف طواف پتہ نماز درکس بس یعنی روز ہر ہمیشہ اتھے پہ البت کت چھ ات پہ وس طواف الوداع یہ میں لوکھمت کہ یہ حج کو واجبات من کیا یہ گھس نی پیون کی اگر یہ پیو ام ات کیا پی دن دم ات پی جانور دن یعنی جانور سن قربانی صحیح چھا مگر اکھ کتھ یاد تھاون تہ اگر کان موج بین عذر کس حالت من آس کیا آس یہ تھزو می کر یاد اگر عذر کس حالت من آس یت من نماز وماز ہکان پھرت ناپکن حالت من آس عذر کس حالت من آس حجک طواف اس امس کرن طواف الحفاظت سہ ضروری صحیح چھا سہ ضروری تمہ خاطر اگر فلائٹ آس یور نیرن واجن تمن گھ حج کمیشنس گھن حج کمیٹی گھن دپن گھک ات پہ مستورات تش ون طواف زیارہ کرن اس ہکو فلائٹ من نیرت کھین اس کرو فلائٹ ڈلے تم کر بالکل بیاکھ فلائٹ صحیح چھا کیاز طواف زیارہ چھ چارہ اگر ام طواف زیارہ ماج بین کورمت اس سپدومت اس یہ پاک گھت امس سپدومت صحیح چھا ہوتی اگر امس طواف الوداع امس رخصت امس طواف الوداع ضرورت کمس مگر بشرط کہ ام آس طواف زیارہ کورمت ٹھیک چھ ہوتی اگر وہ کھان مستورات اس امس گئی کم امس حج کرن یا امس اس عمرہ کرن امس آو عذر یہ ہوں عمرہ کرت کہین اے کر تیل حج پتہ کیا کر یہ کر حجک نیت یہ کر حجک یہ احرام تو باقی یعنی حج روز برابر سوری کران سوائے طواف سوائے یلی پاک گھ تمہ پتہ کر حجک صحیح چھا کھا تران فکری یعنی یہ ماج بین اگر کھانا عذر آو تمس یہ سہ سور آ چھا ٹھیک یعنی یہ تھون اس یاد پنہ جائیں ام کت
اور بیاکھ کتھ اکھ چھ ونن سُہ گوٚو یہِ اگر یعنی کانٛہہ مستوٗرات آسہِ یہِ آسہِ ڈیرَس پٮ۪ٹھ ڈیرٕ آسہِ نزدیٖک أمِس تَرِ فِکرِ پَرواے چھُنہٕ کینٛہہ یہِ چھِ أمِس واریاہ نزدیٖک اَتھ سفرَس منٛز ہیٚکہِ محرم سٕنٛدِ وَرٲے تہِ کُنہِ ساتہٕ اوٚتُے ؤسِتھ کَتہِ پَنٕنہِ ڈیرٕ پٮ۪ٹھ کوٚتُے مسجد حرام تہِ اَتھ چھُنہٕ پَرواے کینٛہہ مگر ییٖژ گژھِ آسُن ہٮ۪س ہوش واجن گژھِ آسٕنۍ یہِ گژھِ نہٕ تیُتھ گژھُن یہِ راے پَتہٕ پَتہٕ گژھِ ہٮ۪تھ یِم چیٖز گژھن تھاوٕنۍ ذہنَس منٛز پَرواے چھُنہٕ حج کٮ۪ن دوران چھِ أمِس توتہِ قصر أمِس چھُنہٕ مُقیٖم آسنہٕ سۭتۍ کانٛہہ مطلب تیار کَتھ سَمٕجھ سُنت چھِ تی تِکیٛازِ رسول اللہ صلی اللہ علیہ وسلم ییٚمہِ ساتہٕ حجس منٛز ٲسۍ تِم ٲسۍ پانہٕ سفرس منٛز کیٛاہ ٲسۍ یا یِم مدیٖنہ پٮ۪ٹھ ٲسۍ آمٕتۍ یِم صحابہ تِم تہِ ٲسۍ سفرس منٛز مگر یِم مکہٕکۍ صحابہ ٲسۍ تِمو تہِ پٔر یِتھٕے پٲٹھۍ یِتھ پٲٹھۍ تِمو نٮ۪ماز پٔر تَتہِ توٚر فِکرِ اَتھ چھُنہٕ مُقیٖم وُقیٖم آسنہٕ سۭتۍ مطلب وۄنۍ چھُ وَنان ہے کانٛہہ ہے بہٕ حظ ووٚن مُفتی صٲبَن پَنُن مسلہٕ پَتہ پَنُن مسلہٕ کَتہِ أسۍ ہے مُسلمان چھِ یُس مُسلمان آسان چھُ سُہ چھُ وٕچھان رسول سُمو یَتھ یہِ کِژھا کوٚر تَتھ چھِ تِتھٕے پٲٹھۍ اور تہِ وٕچھِو تُہۍ یہِ رسول سُمو کِژھا کوٚرمُت چھُ ووٚنمُت چھُ تُہۍ وٕچھِو تَتھ منٛز چھِ تیٖژاہ آسٲنی تیوٗتاہ حِساب ٹھیٖک کَتھ منٛز آ حجس دوران ووٚن نہ مےٚ حجس دوران چھُ سُہ چھُ کہِ تہجُد چھُ نفل کیٛاہ چھِ تہجُد رسول صلی اللہ علیہ وسلم ییٚمہِ ساتہٕ اَتھ مُزدلِفَس منٛز راتھ گُزٲر ییٚمہِ ساتہٕ مُزدلِفَس منٛز راتھ گُزٲر تَمہِ ساتہٕ ووٚن مےٚ تَمہِ ساتہٕ کوٚر تِمو آرام کیٛاہ کوٚر آرام گوٚو اِسلیے سُہ چھُ اِنسانَس پَتہٕ پانَے وٕچھُن تَتھ چھُنہٕ پَرواے کینٛہہ آ وٕچھِو تُہۍ اگر کانٛہہ مدیٖنہ نیوٗ گۄڈٕ اگر کانٛہہ مدیٖنہ نیوٗ گۄڈٕ تٔمِس چھُ چوٗنٛکہِ پَتہٕ گژھان لاگوٗ سُہ یی نا کَپٲرۍ مدیٖنٕکۍ میٖقات کِنۍ سُہ گژھِ مدیٖنہ بغٲر احرام وحرام سُہ روزِ مدیٖنَس منٛز ییٚلہِ تیٚلہِ پَتہٕ آسہِ نیرُن کوکُن مکہ کُن ییٚلہِ نیرُن آسہِ تِمن میٖقات یُس اَتیُک چھُ کَتیُک مدیٖنُک مُزدل یُس زَن کیٛاہ ذُلحُلیفہ ذُلحُلیفہ تقریٖبن چھِ 10 کِلوٗمیٖٹر سُہ اَتہِ نِش کیٛاہ دوٗر سُہ گَنٛڈِ تَتٮ۪ن احرام تٔمِس یی سُے مُشرا سُہ اَنان تَمے اَنٛد صحیح چھا کَتھ اَمہِ پَتہٕ چھُ یِہوے کہِ زَنٮ۪ن ہُنٛد یِم چھِ وَنان پَردَس مُتعلِق گژھِ یاد تھاوُن نِقاب گژھِ نہٕ دیُن کینٛہہ یُس مےٚ ووٚن ٲدۍ کہِ بُتھ تھایہِ بنٛد تہٕ أچھ تھایہِ یَلہٕ بٔلکہِ یہِ ترٛایہِ سیوٚد کینٛہہ سا بُرکُک یہِ پَردٕ بٕتھِ اَتھ چھُنہٕ کانٛہہ حرج یعنی اَتھ چھُنہٕ کانٛہہ گۄڈٕنٮ۪تھ دِیِو تُہۍ یِمَن کَرٕنۍ پَنٕنۍ کَتھ برابر تُہۍ ؤنِو ٹھیٖک ٹھیٖک آ وٕچھو تَتھ کیٛاہ چھُ طٔریٖقہٕ اگر اِنسانَس توٚر فِکرِ ییٚتٮ۪ن مطلب اَکھ کَمرٕ چھُ دِتُکھ اَکُے تَتھ منٛز چھِ یہِ تہِ اَکھ صوٗرت کہِ یِم پَنٕنۍ ہَمساے آسَن تِمَن وَنو ہے زَنیا تھاووکھ الگ أکِس کَمرَس منٛز أسۍ ہا روزو مَرٕد الگ یہِ چھِ مُمکِن یا وَنوکھ یہِ چیٖز کہِ گوٚو نا یِمو کوٚر پانہٕ ؤنۍ اَتہِ سَمجھوتھ نَتہٕ چھِ یہِ تہِ مُمکِن کہِ أکِس کوٗنَس کُن تھایہِ گژھان پَردٕ وَردٕ کینٛہہ تھوڑا بہت یِتھ پٲٹھۍ تِم آرام سان پَنٕنۍ پٲٹھۍ بیٚہن تہٕ یِم بیٚہن یوکُن پَنٕنۍ پٲٹھۍ صحیح چھا گوٚو سُہ صوٗرت کَرِ اِنسان تَتٮ۪ن اِختیار بیٛاکھ کَتھ وَنہٕ بہٕ یی کَتھ کہِ ییٚمہِ ساتہٕ یُس زَن قۄربٲنی ہُنٛد دۄہ اوس تَمہِ ساتہٕ یُس رسول اللہ صلی اللہ علیہ وسلم خُطبہٕ دیُت یُس تِمو کیٛاہ دِتُکھ فرمووُکھ یہِ کُس دۄہ چھُ یعنی یہِ حظ چھُ یوم النحر حُرمت وول دۄہ حُرمت وٲلِس شہرَس منٛز حُرمت والٮ۪ن یِمَن رٮ۪تَن منٛز تۄہہِ آیا کَتھ سَمٕجھ یِم سٲری چیٖز پَتہٕ ووٚن رسولَس مُتعلِق خُطبَس منٛز فرمووُکھ مُسلمانَن فرمووُکھ تُہُنٛد خوٗن تُہُنٛد آبرو عزت تُہٕنٛدۍ مال چھِ اَکھ أکِس پٮ۪ٹھ حرام تُہۍ وٕچھِو سُہ خُطبہٕ کیٛاہ چھُ اوسمُت یعنی مُراد گوٚو مُسلمان گژھِ نہٕ مُسلمانَس خوٗنَس زاگُن زٕہٕنۍ تہِ اور اَمہِ پَتہٕ مالَس گژھٮ۪س نہٕ زاگُن کینٛہہ کیٛازِ یہِ چھُ رسولَس منٛز دیُتمُت کَتہِ قُربٲنی ہِنٛدۍ دۄہ دیُت رسمو خُطبہٕ مِناہَس منٛز اور بیٚیہِ فرمووُکھ عزت گژھِ نہٕ یعنی اعراض یِم تُہٕنٛدۍ عزت آبرو چھِ یہِ تہِ گژھِ نہٕ یہِ چھُ حرام تہِ گوٚو مُراد مُسلمان گژھِ نہٕ مُسلمانَس عزت والُن اور اَمہِ پَتہٕ فرمووُکھ یہِ کَتھ تہِ فرمووُکھ کہِ یِنا تُہۍ مےٚ پَتہٕ گُمراہ گٔژھِو اَکھ أکِس مٲرِو گَردَن کیٛاہ فرمووُکھ یِنہٕ گُمراہ گٔژھِو اَکھ أکِس مٲرِو گَردَن یہِ نہ یہِ نہ مُسلمان مُسلمانَس مارِ یِم چیٖز چھِ اِنسانَس سَمجھٕنۍ بیٚیہِ کوٚرُکھ یہِ تہِ اعلان تَتہِ فرمووُکھ یُس جاہلیتُک سوٗد اوس سُہ سوٗد چھُ آز وۄنۍ کیٛاہ لَتَن تَل مُراد کیٛاہ گوٚو مُراد گوٚو کہِ سوٗد خوری چَلہِ نہٕ وۄنۍ تَوَے پَزِ مُسلمانَس ہر ہمیشہِ وٕچھو اَکھ گژھِ اِنسان حجہِ خٲطرٕ گژھُن چاہے اَمہِ وَرٲے تہِ اِنسان گژھِ حلال مال زینُن کیٛاہ گژھِ زینُن کیٛازِ حلال چھِ ییٚلہِ حرام آسہِ تیٚلہِ کیٛاہ بَنہِ حرام مالسٕے چھُ آمُت حدیٖثَس منٛز آمُت کہِ شخص گژھِ سفر آسٮ۪س دوٗر مَس آسٮ۪س چھٔگرِتھ اَتھٕ آسنَس تھوٚد تُلِتھ یا رۄبہِ اے میٛانہِ رۄبہٕ اے میٛانہِ رۄبہٕ کیٛاہ آسہِ منٛگان رسوٗل فرمو أمِس کَپٲرۍ یہِ قبوٗل کَرنہٕ أمۍ سُنٛد کھٮ۪ن چھُ حرام أمۍ سُنٛد چٮ۪ن چھُ حرام أمۍ سُنٛد لِباس چھُ حرام اللہ تعالیٰ بَچٲیِن أمۍ نِش یعنی اِنسان کَرِ پَنُن حلال مال
یعنی تمہ سی کر اور بی تھی ہمن چیزن خیال کہ انسان سود خوری چھن ترت ام سارے کام رجی کام چھن ترت تو اللہ تعالیٰ دین اس توفیق حق سمجھن حقس پہ عمل کرن یعنی اللہ تعالیٰ دین اس واقعی اس حج چھ نصیب گھس اللہ تعالیٰ کرن حج مبرور سارنی نصیب واقعی یعنی بی دین اس سارنی توفیق حق سمجھن حقس پہ عمل کرن اگر حجس دوران یہ عذرس من مون کہ طواف ور باقی حج کے احکامات تم روز برابر کر ذکر وکر تمام چیز رمی باقی سوری کی سر وائے طواف یتھ عذر مکلس پہ کر طواف سہ پلرس چلو مگر پہ سہ پانے